گۄڈٕنِچ گُزٲرِش چھِ تُہنٛدِس خدمتس منٛز کہِ موبایل تھاوو سٲری بنٛد کٔرِتھ۔ یَلہٕ گژھِ نہٕ آسُن کٲنٛسے، بوٗمبراے تہِ گژھِ نہٕ تَتہِ یِنۍ کِہیٖنۍ۔ تھٲیِو تُہۍ بنٛد کٔرِتھ سُچ سارنٕے۔ نَتہٕ تُلہِ کانٛہہ ریٖلٕے، اَکھ موبایل چھُ کٲفی۔ وۄنۍ گژھِ نہٕ بیانَس درمیان کٲنٛسہِ ہٕنٛز بیل یِنۍ کینٛہہ تہِ۔ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين، وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال الله تبارك وتعالى: وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. وقال النبي صلى الله تعالى عليه وسلم: خيركم من تعلم القرآن وعلمه. وقال النبي صلى الله تعالى عليه وسلم: إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين. وقال النبي صلى الله تعالى عليه وسلم: كيف بكم إذا فسق فتيانكم وطغى نساؤكم؟ قالوا: إن ذلك لكائن يا رسول الله صلى الله تعالى عليه وسلم. قال: نعم وأشد منه، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. اللہ تبارک تعالیٰ ہن ٲسۍ دۄن قٕسمن ہٕنٛدۍ معجزات عطا فرمٲومٕتۍ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ أکِس قٕسمس چھِ ونان معجزات عملی، بیٚیِس قٕسمس چھِ ونان معجزات علمی۔ معجزات کیٛاہ گوٚو؟ معجزات چھُ جمعُک صیغہٕ، اَمیُک واحد چھُ ونان معجزہ۔ معجزُک معنی گوٚو سۄ کٲم تہٕ سُہ کلام۔ مےٚ کریو عرض، موبایل تھٲیتو بنٛد، بیانس دوران گٔژھ نہٕ یِنۍ بیل کینٛہہ۔ ہٮ۪ژن بیٚیہِ بیلہٕ یِنہٕ۔ یہِ چھُ گوٚمُت وۄنۍ عام، اَتھ اَندِ نہٕ وۄنۍ کِہیٖنۍ۔ البتہ اکثر لُکھ چھِ مانان، واریاہ چھِنہٕ مانان کینٛہہ۔ پتہٕ آسہِ خۄداے سٕنٛدِس گرس منٛز أسۍ، اگر بیان آسہِ تہِ نہٕ کینٛہہ، کیٛاہ ضروٗرت چھُ موبایل یَلہٕ تھاوُن؟ اَتھ منٛز چھُ ساز، ساز چھُ حرام کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ گۄناہ چھِ اُمتس باسان لۄکٕٹۍ، تِم چھِ کبیٖرہ۔ واریاہو گۄناہو سۭتۍ چھُ اللہ تعالیٰ بچٲیِن رحمتہٕ نِش محروٗم گژھان اِنسان۔ مثلاً تِم گٔے گرِ فوٹو تھاوٕنۍ، کیٛاہ چھُنہ فوٹو؟ بٮ۪مار چھُ، فوٹو چھُ ییٚتٮ۪تھ۔ یَوٕ گوس بہٕ أکِس گرس، بوٚڑ گرٕ، دروازٕ اَژوٕنی چھُ بچہٕ سُنٛد یوٗت بوٚڑ فوٹو لگٲیِتھ۔ چوٗنٛکہِ مےٚ چھُ عادت، بہٕ چھُس وَنان، بہٕ چھُس نہٕ ژھۄپہٕ کٔرِتھ بیٚہوان کینٛہہ۔ حُکُم حض چھُ، پَتہٕ مٲنۍتَن کَنہِ مَتہٕ مٲنۍتَن۔ مےٚ دوٚپُس، تۄہہِ چھُو گۄڈٕنٮ۪تھٕے رحمتہٕ کٮ۪ن ملٲیکَن دوٚپمُت، یور أژۍزیو نہٕ، اَسہِ چھَنہٕ تُہُنٛد ضروٗرت، یور کیٛاہ کَرنہِ أژِو؟ تۄہہِ چھُو گۄڈَے تھوٚومُت فوٹو ییٚتٮ۪تھ۔ یہِ سمجھ ییٖتن یا مت ییٖتن، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ اتھ گژھِ ادلہِ بدل؟ صاف فرمووُکھ، لا تدخل الملائکۃ بیتا فیہ کلب او تصاویر۔ تتھ گرس منٛز ہٮ۪کن نہٕ رحمتٕکۍ ملک بالکل أژِتھ۔ لا تدخل الملائکۃ۔ ییٚتہِ روٚچھمُت ہوٗن آسہِ، کیٛاہ؟ اکھ گوٚو ہوٗنِس بتہٕ ترٛاوُن، دسترخوان دیُن کُنہِ صاف جایہِ، پاک جایہِ، یہِ گوٚو نہٕ ہوٗن رچھُن کینٛہہ۔ یہِ گوٚو نیٚبرٕ کنہِ دسترخوان دیُن، بۄنہٕ پوریُک ہوٗن ییٖتن یا ہیٚرٕ پوریُک ہوٗن ییٖتن، اپارِ پوریُک ییٖتن یا ییٚمہِ یپارِ پوریُک ییٖتن، اَکَے ییٖتن یا پانٛژھ ٲٹھ ییٖتن۔ یہِ گوٚو نہٕ ہوٗن رچھُن کینٛہہ، یہِ گوٚو ہوٗنِس بتہٕ ترٛاوُن۔ کیٛاہ؟ اَمیُک چھُ اِجازت، ترٛوو دسترخوان۔ ہوٗن رچھُن گوٚو یِتھ کٲٹھۍ أسۍ تیٖر رچھان چھِ، یِتھ کٲٹھۍ کانٛہہ گاو رچھان چھُ، پتہٕ بنایہِ ہوٗنِس موٚڑ، پتہٕ تھٲیَس مٔڑِس منٛز ہانکل گٔنٛڈِتھ۔ صُبحٲے صُبحٲے آسٮ۪س نِوان پانَس سۭتۍ واک کرنہِ۔ کیٛاہ؟ واک کرنہِ۔ اور پتہٕ اگر تٔمِس تۭر وۭر باسیٚس تہٕ سدٕرۍ لاگٮ۪س، اگر نزلہٕ زُکام باسیوس تہٕ دوا انٮ۪س، بیٚیہِ کٔرِس ہفتس منٛز اکہِ لٹہِ دۄیہِ لٹہِ سرٛان، لاگٮ۪س صابن نٔرۍ کھالہِ یوٚتانٮ۪تھ، دۄہس منٛز دِیَس بیٚیہِ زٕ ترٛےٚ نظرٕ، أتۍ چھا کِنہٕ کیٛاہ ما گوٚوس۔ گرِکٮ۪ن دَپٮ۪کھ، أمِس ترٛٲیزیو، بتہٕ ترٛٲیزیوس، منٛزٕ منٛزٕ آسہِ اَنان ماز شیرہ تہِ، سُہ تہِ آسٮ۪س ترٛاوُن۔ یہِ گوٚو ہوٗن رچھُن۔ کیٛاہ؟ ہُہ گوٚو ہوٗنِس بتہٕ ترٛاوُن، تَتھ چھَنہٕ پابنٛدی کینٛہہ۔ یہِ تہِ مخلوٗق چھُ خۄداے سٕنٛز۔ البتہ اَسہِ فرمووُکھ، یہِ مہٕ رٔچھُکھ۔ خۄداے سٕنٛز مخلوٗق، ییٚتہِ خۄش گژھِ تَتہِ کھیٛانایَکھ۔ جنٛگلَس منٛز چھِ آسان ییٖتۍ ہاپت، ییٖتۍ سٕہہ، ییٖتۍ پٔنٛزۍ، ییٚتہِ خۄش چھُس تَتہِ کھیٛانایَکھ۔ مگر واریاہ چھِ تھاوان ہوٗن گرِ۔ فرمووُکھ، اَتھ گرس منٛز اَژِ نہٕ رحمتُک ملٲیِک کینٛہہ، سُہ اَژِ نہٕ۔ رحمتٕکۍ ملٲیِک چھِ رحمت ہٮ۪تھ گژھان۔ کیٛاہ؟ تَتھ گرس منٛز چھِ رحمت گژھان۔ ییٚتہِ رحمتٕکۍ ملک اَژان، دوستو، تَتہِ چھِ برکت یِوان، تَتہِ چھِ بٮ۪مارِ دوٗر گژھان، تَتہِ چھِ پانہٕ ؤنۍ مانُن زانُن روزان۔ ییٚلہِ وۄنۍ تھوٚوُس فوٹو أتھی، آویزان چھُس أتھی، سُہ بٕڈبب سُنٛد ٲسۍتن یا بیٚیہِ کٲنٛسہِ ہُنٛد ٲسۍتن، کٲنٛسہِ کرکٹ کھلٲڑۍ سُنٛد ٲسۍتن، کٲنٛسہِ بُزرگہٕ سُنٛد ٲسۍتن، چھِنہ تھاوان واریاہ، یہِ حض چھُ مےٚ پیٖر، یا طوطہٕ سُنٛد فوٹو ٲسۍتن، یِتھَے کٲٹھۍ چھِ تِم ربڑوٗ جانور تھاوان آز شووَس لٲگِتھ، تِہُنٛد حُکُم تہِ چھُ یِہوٚے۔ بہرحال خُلاصہٕ چھُ، ییٚتہِ فوٹو آسن، تور تہِ اَژن نہٕ رحمتٕکۍ ملٲیِک کِہیٖنۍ۔ ییٚتہِ یہِ ہوٗن آسہِ رٔچھِتھ، رچھان آسن، تور تہِ اَژِ نہٕ۔ پٮ۪ٹھٕ چھُ یہِ بٮ۪مار اِنسان، یہِ چھَنہٕ پتہ کینٛہہ، آز چھُ سا دُنیا منٛز نیرُن کِنہٕ پگاہ کِنہٕ کٲلۍ کٮ۪تھ۔ سوال چھُنہٕ ملٲیکن دیُت اور اَژنٕے، کیٛازِ چھِنہٕ تِم اور اَژان، تہِ چھَنہٕ اَسہِ پتہ کینٛہہ۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ مگر گوٚو یہِ عام، یہِ چھُنہٕ باسنٕے۔ مجبوٗری موٗجوٗب چھُ اجازت۔ آیڈنٹی کارڈس چھُ فوٹو تُلُن، اَمہِ ورٲے چھُنہٕ چارَے۔ اَتھ چھُنہ لاسہٕ نِش فوٹو مارُن، اَمہِ ورٲے چھُنہٕ چارَے، مگر سُہ چھُ آسان بنٛد تھوٚمُت چَندَس منٛز۔ کَتھ منٛز؟ ہُہ چھُ آسان شووَس تھوٚمُت کَتٮ۪تھ؟ لَبہِ لٲگِتھ۔ یِتھَے کٲٹھۍ چھِ یہِ ساز، کیٛاہ چھُ؟ مےٚ چھُنہٕ تھٮ۪کناوُن کینٛہہ، مےٚ تہِ چھُ موبایل۔ اگر تَتھ بیل تہِ یی نہ، تُہۍ بوٗزِو نہٕ کِہیٖنۍ۔ اَمیُک معنی گوٚو، اگر اِنسان بَچُن ییٚژھِ اَمہِ سازٕ نِش، سُہ ہیٚکہِ بٔچِتھ۔ تیوٗت طوٗفان چھُنہٕ کینٛہہ کہِ نہ حظ، وۄنۍ نہ حظ چھُنہٕ دُنیاہَس منٛز کانٛہہ موبایلٕے، یَتھ زَن کانٛہہ سازٕ روٚستُے کانٛہہ بیل ہِش آسہِ، چھِ، کیٛازِ چھُنہٕ؟ اِنسانَس چھِ کوٗشِش کَرٕنۍ یَکدَم یی۔ لہذا یِم ییٚتٮ۪ن حضرات بوزان چھِ، سٲنۍ نوجوان، بہٕ چھُس تِمَن درخواست کَران، کٔرِو اَتھ پیٖنٛتِس پٮ۪ٹھ عمل کہِ پنٛنِس موبایلَس منٛز مہٕ تھٲیِو بیل، أنِو ژھٲنٛڈِتھ کُنہِ جایہِ۔ آز ہے چھِ کٕم کٕم، نہ حظ، مِشیٖنٔری ہے چھِ۔ آز چھُ یورَے ترٛاوان کَتھ؟ موبایلَس منٛز چھِنہ ترٛاوان، ٹھَس ٹھَس ترٛاوان، بیٚیہِ کینٛہہ ترٛاوان، گوٚو اَصٕل چھُ یہِ، پَتہ گٔژھ لَگٕنۍ۔ مےٚ آو فون، کیٛاہ آو؟ وایبریشنہٕ سۭتۍ تہِ پَتہ چھِ لَگان، تَتھ چھِ تھَر تھَر وۄتھان۔ لہذا ساز چھُ منع۔ سوال، اَمہِ سۭتۍ کیٛاہ نۄقصان چھُ؟ سبحان اللہ، نۄقصان۔ إن الغناء ينبت النفاق في القلب كما ينبت الماء الزرع، أو كما قال صلى الله تعالى عليه وسلم۔ فرمووُکھ، لوٗکو، یِتھ کٲٹھۍ تُہۍ کھہَس آب لَدان چھِو، کَتھ؟ کَتھ چھِ لَدان آب؟ کھہَس۔ کھہَس منٛز کیٛاہ آسہِ؟ مکٲے ٲسۍتَن، رازما ٲسۍتَن، بیٚیہِ کیٛاہ کیٛاہ آسہِ؟ مرژٕوانٛگن چھا، کیٛاہ چھا، اَلہٕ چھا؟ فرمووُکھ، یِتھ کٲٹھۍ آبہٕ سۭتۍ یَتھ پھیران چھُ نوٚو بہار، کَتھ؟ ينبت، یہِ چھُ بَڑان، کیٛاہ چھُ؟ چھُنہ أکِس باغَس لوٚد نہٕ آب کِہیٖنۍ، سُہ اوس خۄشٕک مکٲے، تَتھ چھُ مکٲے، بیٚیِس لٔدۍ زٕ سَگ، کٔژ؟ دِیِو نظر تَتھ، ہۄتھ مکایہِ تہٕ یَتھ مکایہِ۔ ہۄ مکٲے اگر گٔمٕژ چھِ 2.5 فُٹہٕ، یہِ چھِ کھٔژمٕژ 7 فُٹہٕ، کٔژ؟ ہۄتھ چھِ مکایہِ ووٚٹ یِژٕے، یَتھ چھِ یِژ بٔڑ مکایہِ ووٚٹ، اَکہِ بدل ترٛےٚ ترٛےٚ۔ گوٚو آبَن کوتاہ نفع دیُت اَتھ، یہِ بَڑیو۔ فرموو کہِ ساز چھُ نفاقَس بَڑاوان دِلَس منٛز۔ کَتھ؟ نفاقَس چھُ بَڑاوان یہِ دِلَس منٛز، یِتھ کٲٹھۍ آب ہُرراوان چھُ کَتھ؟ کھیتی۔ إن الغناء ينبت النفاق في القلب كما ينبت الماء الزرع۔ کھیتی۔ معلوم سپدیو کہِ نفاق چھُ بڑان۔ سوال، نفاق کیٛاہ گوٚو؟ ایٖمانس ضد۔ کیٛاہ؟ اَمیُک معنی گوٚو، اَمہِ ساز بوزنہٕ سۭتۍ چھُ ایٖمانس منٛز کمی یِوان اور نفاقس منٛز چھُ گژھان ہُرٮ۪ر۔ وۄنۍ ییٚلہِ آب تھوٚوُس چالوٕے، کیٛاہ تھوٚوُس؟ دۄہس منٛز چھِ 50 بیلہٕ یِوان، یِن نا؟ 50 نے تہٕ 30 تہِ یِن۔ یہِ نا 30 فون، چلو 10 فون۔ اس لیے یہِ چھُ گۄناہہِ کبیٖرہ، ساز بوزُن۔ اَتہِ چھُنہٕ ہُہ یوت ساز مُراد کینٛہہ کہِ أسۍ اَنو گٮ۪وَن وٲلۍ گَرٕ، پَتہٕ لاگن تِم وایُن تَتہِ سازٕ سنتوٗر۔ یہِ تہِ چھُ تَمہِ کھۄتہٕ زیادٕ خطرناک۔ اَتھ چھُ واریاہ عجیٖب ساز منٛز آسان۔ بہرحال، اَکہِ گۄناہ نِش کَرو بَچنٕچ کوٗشِش۔ بیٚیہِ چھُ حضرت مفتی شفیع صٲب رحمتہ اللہ لیٚچھمٕژ کِتاب اَکھ، گۄناہِ بے لذت۔ کیٛاہ؟ کیٛاہ؟ أڑۍ گۄناہ چھِ تِم، تَتھ منٛز چھُ اِنسانَس مَزٕ تہِ یِوان۔ مثلاً، ژوٗرِ ہُنٛد ژوٗنٛٹھ وولُن تہٕ ہوٚتہِ آسہٕ مَزٕ پٔہرَس کھنٛڈَس ژوپُن نہ۔ پَتہٕ ہوٚتہِ کیٛاہ گژھٮ۪س بٕتھِ تہٕ مگر بہرحال ژوٗنٛٹھ کھیوٚن مَزٕ آس۔ مگر أڑۍ گۄناہ چھِ تِم، تَتھ منٛز چھُنہٕ کانٛہہ لُطفٕے۔ کیٛاہ چھُنہٕ؟ لُطف کیٛاہ چھُ؟ تَتھ منٛز چھُنہٕ کانٛہہ مَزَے۔ مثلاً گۄڈو بۄن تھاوُن یَزار ترٛٲیِتھ، کیٛاہ؟ یہِ چھُ لیٚکھِتھ، یہِ چھُ گۄناہِ بے لذتَس منٛز۔ کَتھ منٛز؟ چوٗنٛکہِ حضور صلی اللہ علیہ وسلم کوٚر منع اَتھ، اُمت چھَنہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ البتہ انگریز ییٚلہِ وَنن کِٹھۍ لٲگِو، کیٛاہ لٲگِو؟ کِٹھۍ۔ ضروٗر لاگن، کوٚٹھ تہِ تھٲیِن یَلَے۔ یہِ مسلہٕ تہِ بوٗزِو۔ یُس مُسلمان کِٹھۍ لاگہِ، کوٚٹھۍ آسنس یَلَے، ییٖتۍ لُکھ دۄہَس منٛز تٔمِس کُن وٕچھن، تیوٗت گۄناہ کھسہِ تٔمِس۔ کیٛازِ؟ کوٚٹھ چھُ یِوان سترس منٛز شٲمِل۔ کَتھ منٛز؟ چھُنہ لیکھِتھ کِتابَن منٛز؟ مردٕ سُنٛد ستر۔ توٗنہِ پٮ۪ٹھ کوٚتام؟ کوٚٹھ ہٮ۪تھ تام۔ بہرحال، اَتھ منٛز آے یِم زٕ چیٖز۔ اَکھ آو ساز، بیٚیہِ کیٛاہ آو؟ بیٚیہِ آو فوٹو۔ ہوٗنۍ سُنٛد آو زِ، سیوٚدُے کَتھا، ہوٗن چھِنہٕ سٲری رَچھان کینٛہہ۔ ہوٗنِس کَرِ نفرِ اَکھ۔ ہاں، بٔکٕروال چھُ کُنہِ جایہِ، تٔمِس چھُ اِجازت۔ کیٛاہ؟ تٔمِس چھُنہ ہاپُت راتھ کیُتھ۔ سُہ کیٛاہ کَرِ بِچور کُنُے زوٚن؟ تٔمِس چھِ ہوٗنۍ ژور تھاوٕنۍ۔ الحمدللہ۔ بہٕ کیٛاہ اوسُس عرض کران؟ وٕچھِو، مےٚ وَنیو نا گۄڈٕنیتھٕے موبایل تھٲیزیو تُہۍ بنٛد، وَنیو ما گۄڈٕنیتھ کِنہٕ؟ ما مونوٕ تۄہہِ؟ روو موضوع کِنہٕ نہٕ؟ یہِ چھا اِنسانَس باسان، مےٚ پیوٚو یاد، یہِ چھا اِنسانَس باسان لۄکُٹ گۄناہ؟ کیٛاہ؟ یعنی اکھ شخص چھُ وَنان، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھُ بیٛاکھ شخص کُنہِ نتہٕ کُنہِ اعتبارٕ رُکاوٹ ترٛاوان۔ زٲنِتھ مٲنِتھ اگر ترٛٲوٕن نہٕ کینٛہہ، مگر سُہ بنیو نا سبب اَمیُک۔ کَمیُک؟ بنیو رُکاوٹُک سبب۔ ڈوٚل موضوع، ہوٚتٮ۪ن گوٚو یَتھ اَندَس۔ اس لیے ییٚتھی یوت نہٕ کینٛہہ، ییٚلہِ تہِ مسجد منٛز گٔژھِو، ضروٗر ٲسِو نیٚبرٕ کَنی تھاوان موبایل بنٛد کٔرِتھ، یہِ زٲنِتھ بہٕ ژاس خۄداے سٕنٛدِس گرس منٛز۔ کتھ منٛز؟ اتہِ چھِ مےٚ عبادت کران، بندگی کرٕنۍ۔ اگر مسجد منٛز فون آو، پتہٕ کٔرٕن کتھ، سیوٚدُے کتھا، سُہ ما پرٛژھِ تٔمِس دیٖنی مسلہٕ؟ مُمکِن چھُ مولوی صٲبس ما پرٛژھِ کانٛہہ دیٖنی مسلہٕ، مگر کارٕبٲرِس کیٛاہ پرٛژھِ؟ نوٗن کیٛاہ؟ کیٛاہ؟ تیٖلس کیٛاہ ریٹ چھِ آز؟ کھٔج پھوٚل کٔہۍ چھِ؟ اہن حظ، دَپٮ۪س، یی پرٛژھٮ۪س، کوٚشَس کیٛاہ ریٹ چھِ؟ دَپہِ، یِمَے کوٚشَس ژور بۄہرِ ترٛٲوزِ، ترٛایہِ تھا؟ سُہ دَپٮ۪س یا اۭں یا نہ، یا وَنٮ۪س ریٹ۔ اَمیُک معنی گوٚو، یہِ چھُ دُنیا أنٛزراوان کَتہِ؟ مٔشیٖد منٛز۔ تَتھ تہِ آیہِ ممٲنِیت کہِ دُنیہٕچ کَتھ مہٕ کَر مسجد منٛز کینٛہہ۔ لہذا ییٚلہِ تہِ ہمیشہِ گژھو مسجد منٛز، نیٚبرٕ کَنۍ تھاوو موبایل بنٛد کٔرِتھ کہِ وۄنۍ چھُ مےٚ اَژُن خۄداے سٕنٛدِس گرس منٛز، بہٕ کَرٕ عبادت۔ دُنیہٕچ کَتھ کَرٕ نہٕ ییٖتِس کالَس کینٛہہ۔ گوٚو سون وقت چھُ گژھان زیادٕ پَہَن خرٕچ دُنیاہَس سۭتۍ، چھُنہ؟ مٔشیٖد منٛز کوتاہ وقت چھُس لَگان؟ آنے سے پہلے جانے کی فکر۔ چلو بہرحال، 20 منٹ گٔے أتھۍ سۭتۍ۔ دۄن قٕسمَن ہٕنٛدۍ معجزات۔ کٔژَن؟ اکھ معجزاتِ عملی، بیٛاکھ معجزاتِ علمی۔ معجزات چھُ جمعُک صیغہٕ، واحد گوٚس معجزہ۔ کیٛاہ؟ معجزُک معنی گوٚو سۄ کٲم یا سُہ کلام۔ سۄ کٲم یا کہِ اگر سٲری لُکھ جمع گژھن، دُنیہٕکۍ تمام لُکھ، عربٕکۍ تہِ، عجمٕکۍ تہِ، اولین تہِ تہٕ آخرین تہِ، کروڑن منٛز اِکوٹے۔ پتہٕ دپو تِمن، تُہۍ تہِ کٔرِو یہِ کٲم یۄس ییٚمۍ صاحبن کٔر، یۄس ییٚمۍ صاحبن۔ تِم سٲری رٔلِتھ گژھن نہٕ ہٮ۪کٕنۍ تہِ کٔرِتھ۔ یہِ وَنہٕ بہٕ وٕنۍ، اَمیُک معنی کیٛاہ گوٚو۔ اگر پانٛژو دَہو نفرو کٔر سۄ کٲم رٔلِتھ، یا 20 یا 100، تیٚلہِ چھُنہٕ یہِ معجزٕ کینٛہہ، تیٚلہِ چھُنہٕ یہِ معجزٕ۔ نہ۔ اگر ساسو تہِ رٔلِتھ کٔر، تیٚلہِ تہِ چھُنہٕ یہِ معجزٕ کِہیٖنۍ۔ معجزٕ بَنہِ تیٚلہِ اگر سٲری لُکھ سَمن، کیٛاہ؟ بیک وقت۔ پَتہٕ دَپن سُہ، أسۍ کَرو یہِ کٲم، توتہِ گژھن نہٕ ہٮ۪کٕنۍ کٔرِتھ کینٛہہ۔ مِثال، زوٗنہِ کٔرِکھ زٕ حِصہٕ، کٔژ؟ اِشارٕ کٔمۍ کوٚر؟ رسوٗلِ پاک صلی اللہ علیہ وسلم۔ زٕ حِصہٕ گٔے سا کِنہٕ نہٕ؟ یہِ چھُ سُہ معجزٕ یَتھ پٮ۪ٹھ کائنات کٮ۪ن تمام مُسلمانن ایمان چھُ۔ اگر کٲنٛسہِ دِلس منٛز شک یی کہِ زوٗنہِ چھِنہٕ زٕ حِصہٕ گٔمٕتۍ کینٛہہ، یہِ چھِ بٔلۍ وَنان لُکھ، سُہ گژھِ کٲفِر تَمے ساتہٕ۔ کیٛاہ گژھِ؟ سُہ گوٚو اسلام نِش خٲرج۔ سوال کیٛازِ؟ أمۍ کیٛاہ آخرتس کوٚرا اِنکار؟ أمۍ کیٛاہ جنتس تہٕ جہنمس کوٚرا اِنکار؟ أمۍ کیٛاہ خۄداے سٕنٛدِس وجوٗدس کوٚرا اِنکار؟ أمۍ کیٛاہ رسالتس کوٚرا اِنکار؟ فرموس، أمۍ کوٚر قرآن پاک کِس تتھ آیے کریٖمس اِنکار، یتھ منٛز لیکھِتھ چھُ زوٗنہِ گٔے زٕ حِصہٕ۔ زوٗنہِ گٔے۔ سٲری معجزات چھِنہٕ لیکھِتھ قرآن پاکس منٛز کینٛہہ۔ نہ، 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 نہ۔ مگر یہِ معجزٕ چھُ لیکھِتھ قرآن پاکس منٛز۔ اقتربت الساعة وانشق القمر۔ اللہ تعالیٰ فرمان، قیامت آیہِ نزدیٖک، قیامت آیہِ۔ زوٗنہِ گٔے زٕ حِصہٕ۔ کٔژ؟ یہِ کُس فرماوان؟ یہِ پروردگار فرماوان، قیامت آیہِ نزدیٖک، زوٗنہِ گٔے زٕ حِصہٕ۔ زوٗنہِ کٔژ حِصہٕ گٔے؟ گٔے زٕ حِصہٕ۔ وۄنۍ زن سمن سٲری لُکھ، جرمن تہٕ جاپان وٲلۍ تہِ، امریکہ وٲلۍ تہِ تہٕ کٕم تام وٲلۍ تہِ تہٕ سٲری۔ کٲشِرۍ ہٮ۪تھ سۭتۍ۔ أڑۍ نِن لِونہِ، أڑۍ تُلن تبرٕ، أڑۍ تُلن بیل، أڑۍ نِن ڈوزر ہٮ۪تھ، أڑۍ نِن کیٛاہ تام ہٮ۪تھ، دَپن، أسۍ کَرو زوٗنہِ کٔژ حِصہٕ؟ ؤنِو، کَرِ نا سا؟ گوٚو معجزٕ گوٚو یی، اگر سٲری دُنیہٕکۍ لُکھ جمع گژھن، تِم ہیٚکن نہٕ سۄ کٲم کٔرِتھ کینٛہہ۔ اگر کٔرٕکھ، تیٚلہِ چھُنہٕ سُہ معجزٕ کینٛہہ۔ اگر کٔرٕکھ، تیٚلہِ چھُنہٕ سُہ معجزٕ کینٛہہ۔ یہِ گوٚو عملی معجزٕ۔ کیٛاہ؟ پتہٕ کیٛاہ گوٚو تتھ زوٗنہِ؟ ییٚلہِ تتھ زٕ حصہٕ گٔیے، اکھ حصہٕ گوٚو جنوٗبس کُن، بیٛاکھ حصہٕ گوٚو شُمالس کُن۔ گژھِ نا؟ اکھ حصہٕ گوٚو کوکُن، بیٛاکھ کوٚت گوٚو؟ وۄنۍ بنے یِم أکِس بجے زٕ۔ کٔژ؟ برابر گٔیہِ زٕ حصہٕ منٛز باگ، برابر زٕ، میٖنِتھ تہٕ تُلِتھ۔ وۄنۍ چھَنہٕ یہِ أکسٕے جایہِ۔ وۄنۍ چھُ پٮ۪وان گۄڈٕ دٔچھُن کُن گردن پھِرٕنۍ تہٕ اَدٕ چھُ اکھ حصہٕ یِوان اَتھِ۔ پتہٕ چھِ پھِرٕنۍ گردن بیٚیِس طرف، اَدٕ چھُ یِوان بیٛاکھ حصہٕ اَتھِ۔ یہِ کریو اصلی مطالبہٕ کٲفرو۔ کٕمو؟ کہِ اگر حظ تُہۍ زوٗنہِ زٕ حصہٕ کٔرِو، أسۍ پرو کلمہٕ۔ سوال، یِم دۄشوے کھانٛٹھ، کھانٛٹھ ؤنۍتوس، کھٲنٛٹھ ؤنۍتوس، ٹُکڑٕ ؤنۍتوس، کینٛہہ تہِ ؤنۍتوس، یِم کۭتِس کالس روٗدۍ دوٗر دوٗر؟ تَمہِ زمانہٕ ٲس نہٕ گٔرۍ کِہیٖنۍ، صاحب صٲب وَنہِ ہن نتہٕ 2-3 گٲنٛٹن، 2.5 گٲنٛٹن، سُہ کینٛہہ نتہٕ کینٛہہ وَنہِ ہن نا، ییٖتۍ گٲنٛٹہٕ، ییٖتۍ مِنٹ۔ بہرحال، تِمن لوٚگو اندازٕ۔ فرمووُکھ، یوٗتاہ کال دِگرِ پٮ۪ٹھ شام تام چھُ۔ کیٛاہ چھُ؟ دِگرِ پٮ۪ٹھ۔ ییٖتِس کالس روٗدۍ یِم دۄشوے حصہٕ الگ الگ۔ تَمہِ پتہٕ کیٛاہ گوٚو؟ تِمو پوٚرا کلمہٕ، نہ پوٚرکھا کلمہٕ، سُہ چھُ الگ۔ ادٕ رلٲے یِم دۄشوے حصہٕ پروردگارن بیٚیہِ، یِم رلے۔ اگر زوٗنہِ زٕ حصہٕ گژھن، پتہٕ دپو سٲرسٕے دُنیاہس، تُہۍ یِیِو تہٕ رلٲیِو، تِم ہیٚکہِ نہٕ رلٲیِتھ تتھ۔ بہرحال، یہِ اوس عملی معجزٕ۔ کیٛاہ معجزٕ کیٛازِ چھُ اللہ تعالیٰ کران عطا انبیاء علیہم الصلوۃ والسلامن؟ تاکہِ یِمن نہٕ یقیٖن آسہِ کینٛہہ، تِمن بیٚہہِ پژھ، تِمن یی۔ بالکل، یہِ ہسا چھُ خۄداے سُنٛد نبی علیہ الصلوۃ والسلام۔ یِم معجزات، یِم چھِ مُختٔلِف قٕسمن ہٕنٛدۍ۔ کیٛاہ چھِ؟ کیٛاہ چھِ؟ مُختٔلِف قٕسمن ہٕنٛدۍ۔ مثلاً، مدیٖنہ پاکس منٛز چھِ جاے اکھ، تتھ چھِ ونان حرہ۔ کیٛاہ؟ حرہ۔ حرہس منٛز اوس یہوٗدی اکھ بسان، بیٚیہِ تہِ ٲسۍ باقٕے یہوٗدی تہِ۔ تپٲرۍ نیوٗ اکہِ دۄہ تشریٖف رسوٗلِ پاک صلی اللہ علیہ وسلمو۔ یہوٗدی سٕنٛدِس آنٛگنس منٛز وٕچھِکھ روٗسۍ کٔنٛڈ گٔنٛڈِتھ۔ کۄس؟ روٗسۍ کٔنٛڈ چھَنہٕ پالتوٗ جانور کینٛہہ، ژھاوٕلۍ تیٖر چھِ۔ روٗسۍ کٔنٛڈ چھُ جنگلی جانور۔ البتہ أڑۍ چھِ اَنان روٗسۍ کٔنٛڈۍ رٔٹِتھ تہٕ پَتہٕ چھِس تھاوان أتھۍ بنٛد کٔرِتھ تہٕ حفاظتہ وفاظت چھِس کران، پالان چھُ کانٛہہ۔ مگر اصلی کَتیُک چھُ یہِ؟ یہِ چھُ جنگلی جانور۔ آنٛگنَس منٛز ٲس روٗسۍ کٔنٛڈ گٔنٛڈِتھ۔ سۄ ٲس تٔمۍ تازٕ تازَے أنمٕژ جنگلہٕ منٛز، تھٲومٕژ گٔنٛڈِتھ۔ تَپٲرۍ کِنۍ نیوٗ تشریٖف رسوٗلِ پاک صلی اللہ علیہ وسلمو۔ روٗسۍ کٔنٛڈۍ کوٚر آلو رسوٗلِ پاک صلی اللہ علیہ وسلمن۔ اِنسان زبٲنۍ منٛز نہٕ کینٛہہ، پننہِ زبٲنۍ منٛز۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ حض اوس زال ترٛوومُت جنگلس منٛز ییٚمۍ یہوٗدۍ، بہٕ پھسییس زالس۔ کتھ؟ أمۍ أنِس بہٕ رٔٹِتھ۔ وۄنۍ میون اوس سہلٕے، بہٕ پھسیس۔ مگر مےٚ کیٛاہ چھِ زٕ بچہِ، کٔژ؟ تِم چھِنہٕ گاسہٕ کھٮ۪وان وُنہِ، تِم چھِ دۄد چٮ۪وان، یا لۄکٕٹۍ چھِ۔ دۄدٕ زاو چھُنہ یِتھ کٲٹھۍ، ژاوٕج چھِ ژےٚ دِوان گۄڈٕنٮ۪تھ دۄد بچس۔ یا رسول اللہ صلی اللہ علیہ وسلم، تِم مرن فاقے، کیٛاہ مرن؟ اگر تُہۍ مےٚ یَلہٕ ترٛاونٲیِو، بہٕ حض یِمہٕ بیٚیہِ واپس، بہٕ یِمہٕ۔ یہِ کُس چھُ وَنان؟ روٗس کٔٹ۔ نبی کریم صلی اللہ علیہ وسلم فرمو یہوٗدِس، فرموہس کہِ یہِ روٗس کٔٹ ترٛاوُن یَلہٕ۔ دوٚپنس، نہ حض، کیٛازِ ترٛاوُن یَلہٕ؟ فرموہس، أمِس چھِ زٕ بچہِ، یہِ یی تِمن دۄد دِتھ، پتہٕ یی یہِ واپس۔ تٔمۍ دوٚپُس، ہتہٕ حض، یہِ چھا اندیومُت از تام؟ روٗس کٔٹ ترٛاوون یَلہٕ، پتہٕ یی یہِ واپس۔ فرمووُس، یہِ اگر یہِ واپس یی نہٕ کینٛہہ، بہٕ دِمے ہرجان اَمیُک، بہٕ دِمے اَمیُک۔ ژٕ کیٛاہ ہٮ۪کھ مےٚ؟ اوٗنٹ ہے ہٮ۪ما، ژھاوُل ہے ہٮ۪ما، زٕ ژھاوٕلۍ ہے ہٮ۪ما؟ بہٕ چھُسے زٲمِن، بہٕ چھُسے زٲمِن۔ تٔمۍ دوٚپ، ٹھیٖک چھُ، اگر بہٕ روٗس کٔٹ یَلہٕ ترٛاوَن، مےٚ کیٛاہ نۄقصان چھُ؟ بہٕ ہٮ۪مَس اَمہِ بدل زٕ۔ فرمووُس، بہٕ چھُس ژےٚ زٲمِن۔ روٗس کٔٹ ترٛٲوٕکھ یَلہٕ، سۄ گٔے ٹِکَن ٹِکَن۔ کٔژ گٲنٛٹہٕ لٔگِس گژھنَس؟ وٲژ سۄ جنگل، تَتہِ دیُتُن بَچَن کیٛاہ؟ دۄد۔ پَتہٕ آیہِ بیٚیہِ، پَتہٕ کیٛاہ آیہِ؟ وٲژ بیٚیہِ یہوٗدِس آنٛگنَس منٛز۔ تٔمِس چھُ پوٗرٕ یقیٖن، یہِ یی نہٕ واپس کینٛہہ، تہٕ البتہ مےٚ میلہِ ڈنٛڈ اگنَس دۄگن، مےٚ کیٛاہ چھُ؟ تہِ چھَس پَتہ کہِ یہِ صاحب یہِ فرمایہِ، تَتھ کَرِ نہٕ یہِ اَدلہِ بدل۔ یِمو ووٚن، بہٕ دِمہٕ ہرجان، یہِ دِیہِ ضروٗر ہرجان۔ کوتاہ کال گوٚو منٛز؟ ییٖتِس کالَس اوٚن تشریٖف واپس رسول اللہ صلی اللہ علیہ وسلمو، کوٚت اوس تِمن تشریٖف نیُن؟ واپس آے، روٗس کٔٹ ٲس آمٕژ، روٗس کٔٹ ٲس واپس۔ یہوٗدی ییٚلہِ وُچھ، روٗس کٔٹ آیہِ واپس پانے، تٔمۍ پوٚر کلمہٕ۔ کیٛاہ پوٚرُن؟ دوٚپُن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ فرمووُن، بہٕ چھُس گوٲہی دِوان، اللہ تعالیٰ ہَس ورٲے چھُنہٕ کٕہٕنۍ معبوٗد، بیٚیہِ چھُس یہِ تہِ گوٲہی دِوان کہِ محمد چھُ خۄداے سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلم۔ عرض کوٚرُن، وۄنۍ ترٛاوَن بہٕ یہِ یَلَے۔ کۄس؟ ییٚلہِ أمِس بَچہِ تہِ چھِ، ترٛٲوُکھ یَلہٕ۔ یہِ گوٚو معجزٕ۔ کیٛاہ چھُ؟ مےٚ ؤنۍ تو، اگر سٲرٕے کٔشیٖر روٗس کٔٹ یَلہٕ ترٛاوَس، پَتہٕ پَرہوس واز کَنَس منٛز، دَپوس، ہے، واپس یی۔ کیٛاہ؟ واپس؟ سۄ یِیا؟ سۄ کیٛازِ یی؟ یہِ اوس اَکھ عملی معجزٕ۔ اَتھ منٛز چھِ زٕ پہلوٗ۔ اَکھ پہلوٗ چھُ معجزُک پہلوٗ تہِ، بیٛاکھ پہلوٗ چھُ شفقتُک پہلوٗ۔ کَمیُک؟ شفقت، ہمدردی۔ حدیث پاکس منٛز چھُ، الخلق عیال اللہ، مخلوق چھُ خۄداے سُنٛد عیال۔ مخلوق چھُ۔ یِتھ کٲٹھۍ عیال بارس چھُنہ عیال آسان، مگر عیال بارس چھُ آسان شُرۍ، شُرٮ۪ن ہٕنٛدۍ شُرۍ، ہاں، یی گوٚو عیال، اولاد۔ مگر پروردگارس چھِنہٕ اولاد کینٛہہ۔ البتہ فرموو، یِتھ کٲٹھۍ عیال بارس عیال چھُ، یِتھے کٲٹھۍ چھُ میون عیال مخلوق، میون عیال چھُ۔ پتہٕ فرموو، فأحب الخلق إلى الله من أحسن إلى عياله۔ یِمو لوٗکو منٛز چھُ ساروی کھۄتہٕ ٹوٹھ سُہ اِنسان پروردگارس، یُس أہنٛدِس عیالس سۭتۍ رُت سلوٗک کرِ، یُس أہنٛدِس عیالس سۭتۍ رُت سلوٗک کرِ۔ سوال، وۄنۍ کُس کرِ عیالس سۭتۍ رُت سلوٗک؟ ییٚمِس یوٗتاہ تعلق آسہِ پروردگارس سۭتۍ، ییٚمِس یوٗتاہ تعلق آسہِ، سُہ کرِ عیالس سۭتۍ رُت سلوٗک۔ عیالس منٛز چھُ یِوان اِنسان تہِ، چھُنہ یِوان؟ اشرف المخلوقات۔ معلوم سپدیو، ییٚمِس خۄدایَس سۭتۍ تعلق آسہِ، سُہ کرِ نہٕ ژوٗر کِہیٖنۍ۔ کیٛاہ؟ تِکیٛازِ ژوٗر کرُن گوٚو عیالس نۄقصان واتناوُن۔ سکوٗٹر نیوٗنس، گوٚو نا نۄقصان واتناوُن؟ اور تٔمۍ آسہٕ ژوٗنٛٹھۍ پیٹہِ تھٲومٕژ باغس منٛز، راتھ کیُتھ آس لوگنس ٹاٹا موبایل۔ کیٛاہ؟ برونٛٹھ آسہٕ گژھان زٕ پیٹہِ غٲب سٲنِس علاقس منٛز۔ کٔژ؟ زٕ حظ۔ دوٚپنس، ہو، چٹس منٛز کیٛاہ بس اکھ پیٖٹ غٲب؟ دوٚپنس، ہو، اَمہِ اَندٕ تہِ چھِ اکھ گٔمٕژ، ییٚمہِ اَندٕ تہِ اکھ۔ چلو، ژھٕنُس بلاے، زٕ چھَنہٕ نِمژٕ۔ کٔژ؟ آز ییٚلہِ گژھان چھِنہ صُبحس باغس منٛز، تَتہِ چھُ آسان تٔمۍ سورُے تُلمُت۔ کیٛاہ، سُہ چھُ یِوان راتھ کیُتھ ٹاٹا موبایل لٲگِتھ، لاگان چھُس تَتٮ۪تھ تہٕ نِوان سُہ پھیرا پھیرا، پٮ۪ٹھٕ چھُ راتھ کیُتھ کھوژان تہِ اِنسان، نٮ۪بر کیٛاہ نیرِ؟ دوستو، أمِس اِنسانس چھُنہٕ خۄدایَس سۭتۍ تعلق کینٛہہ۔ کیٛاہ؟ اگر أمِس خۄدایَس سۭتۍ تعلق آسہِ ہے، خۄداے سٕنٛدِس عیالس واتناوِ ہے نہٕ نۄقصان، ژوٗر کرِ ہے نہٕ کینٛہہ۔ یِتھَے کٲٹھۍ باقٕے چیٖز، جود کرِ ہے نہٕ کینٛہہ۔ تہٕ اتھ منٛز چھُ اکھ پہلو کمیُک؟ شفقتُک۔ یہِ شفقت کۭژاہ ٲس رسول پاک صلی اللہ علیہ وسلم؟ ساروی کھۄتہٕ زیادٕ، ساروی کھۄتہٕ زیادٕ۔ پتہٕ چھِ ساسہٕ بٔدۍ واقعات، تِم چھِنہٕ مےٚ عرض کرٕنۍ کینٛہہ، مےٚ چھُ صرف یُتُے ونُن، شفقت کا پہلو۔ یِتھَے کٲٹھۍ چھِ اولیاء کرامن آسان زبردست شفقت۔ کٔمِس سۭتۍ؟ انسانن سۭتۍ، حیوانن سۭتۍ۔ حضرت سید احمد رفاعی رحمۃ اللہ علیہ، یہِ چھُ کبیر اولیاء۔ کیٛاہ؟ یوٗتاہ تھدِ پایُک چھُ یہِ ساداتو منٛزٕ، یہِ صاحب تہٕ حضرت پیرانِ پیر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ سردار اولیاء، یِم ٲسۍ أکسٕے زمانس منٛز۔ کیٛاہ ٲسۍ؟ کیٛاہ ٲسۍ؟ أکسٕے زمانس منٛز۔ اور حضرت پیرانِ پیر رحمۃ اللہ ٲسۍ کران أمِس صاحبس تعریف، یہِ اوس کران تعریف حضرت پیرانِ پیرس۔ کٔمِس؟ پانہٕ ؤنۍ ٲسۍ کران کیٛاہ؟ تعریف ٲسۍ کران أکِس اکھ۔ کبیر اولیاء۔ یہِ اوس اَکہِ دۄہ بِہِتھ، أمِس اوس جُبہٕ لٲگِتھ، جُبہٕ چھُ آسان، کھوٚل تہِ چھُ آسان۔ بیٛٲر آیہِ تہٕ بیٖٹھ کَتھ پٮ۪ٹھ؟ جُبس، سی بیٛٲر۔ سی بیٛارِ آسہٕ آسان مدیٖنہ پاکس منٛز۔ نبی کریم صلی اللہ علیہ وسلم اندر تہِ تٔتی ٲس اژان، تور ٲس اژان کَمرس منٛز۔ حضرت ابو ہریرس ٲس آسان سۭتی، کیٛاہ ٲس آسان؟ آز تہِ چھِ آسان مسجد نبویس منٛز تیٖژٕ بیٛارِ یَتھ نہٕ کانٛہہ انداز چھُ۔ افطار چھِنہ کران ماہ رمضانس منٛز حظ، سۄ چھِ أتی آسان دسترخوانس پٮ۪ٹھ، أتی حظ لرِ حظ لرِ أتی۔ نٮ۪ماز پرو تہٕ یپٲرۍ کِنۍ چھِ نیران، ہُپٲرۍ کِنۍ نیران، کیٛازِ؟ تَتہِ چھُنہٕ تِمن بیٛارٮ۪ن ماران، نہ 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 نہ، کٕہٕنۍ نہٕ۔ بیٛٲر آیہِ، یہِ بیٖٹھ أتی، سی بیٛٲر۔ اچھا، ییٚتہِ چھِ أکِس وَنان، اَکھ گٔے بیٛٲر، بیٛاکھ گٔے سی بیٛٲر۔ کیٛاہ؟ اَکھ گٔے بیٛٲر، بیٛاکھ گٔے سی بیٛٲر۔ سی بیٛٲر چھِو تُہۍ وَنان؟ یۄس حظ گَرِ چھِ تٔمِس ہٲل آسان گٔمٕژ، تَتہِ چھِ سارے سی بیٛارے یوت۔ وجہ؟ تَتہِ چھَنہٕ بیٛٲر ژَلنٕے اِنسان وٕچھِتھ۔ سُہ چھُنہ حرم۔ حرمَس منٛز چھُنہٕ بیٛارِ کَران کٕہٕنۍ کینٛہہ۔ ییٚلہِ لۄکُٹ بَچہِ چھُنہ بیٛارِ بَچہِ، سُہ چھُ وٕچھان، تٕہٕنٛز موج تہِ چھِ نَژان حرمَس منٛز صف پَتہٕ صفہٕ، ہُم تہِ چھِ نَژان، تِم چھِنہٕ اِنسان نِش کھوژان۔ نہ، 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 نہ۔ ییٚتیُک برٛور کھوژِ، تٔمِس چھِ پَتہٕ یہِ ہَن یِم گُزرِتھ۔ سی بیٛارے یوت۔ تہٕ حضرت سید احمد رفاعی رحمۃ اللہ، أمِس شۄنٛج یہِ بیٛٲر کَتھ پٮ۪ٹھ؟ اَتھ جُبہٕ کِس أکِس حِصَس پٮ۪ٹھ۔ یَپٲرۍ وٲژ نٮ۪ماز، کیٛاہ وٲژ؟ وۄنۍ کیٛاہ کَرِ؟ یا چھُ ہُشیار کَرٕنۍ یہِ بیٛٲر، ہٮ۪کون ہُشیار کٔرِتھ، مگر چوٗنٛکہِ اولیاء کرام اوس، خٲدمَس کوٚرُکھ آلو یِتھ کٲٹھۍ، فرموس، کَنچی اَن۔ کۄس اَن؟ کَنچی اَن تہٕ نیوٗن یہِ دامنہٕ، ییٚمٮ۪ن یوٗت ہن ژٔٹتھٕے۔ کیٛاہ نیوٗن؟ شۄنٛگِن بیٛٲر۔ کیٛاہ؟ گٔے، آے نٮ۪ماز پٔرِتھ۔ تیٖتِس کالَس گٔے بیٛٲر ہُشیار، گژھِ نا؟ پَتہٕ اوٚنُکھ تہٕ ووٹُکھ یہِ بیٚیہِ۔ کیٛاہ؟ دِژٕس بیٚیہِ یَپٲرۍ ٹیب۔ یہِ گٔے ہمدردی، شفقت۔ اَکہِ دۄہ آے وضوٗ کٔرِتھ، پَتہٕ ٲسۍ یِتھ کٲٹھۍ۔ نفرا اکھ آو، دوٚپُن، "اما حضرت چھِ یِتھ کٲٹھۍ۔" سُہ آو، نیوٗن مُصافہ کٔرِتھ۔ کیٛاہ؟ فرموس، "ہا ہا ہا۔ ژےٚ اوسُے اَمے ساتہٕ مُصافہ کَرُن؟" "نہ حظ، کیٛازِ؟" فرموس، "موٚہ اوس مےٚ بیوٗٹھمُت یَتھ پٮ۪ٹھ، یہِ اوس چٮ۪وان خوٗن۔" کیٛاہ اوس چٮ۪وان؟ حالانکہ موٚہ ہٮ۪کون مٲرِتھ تہِ ہٮ۪کون، ژَلرٲیِتھ تہِ ہٮ۪کون کم از کم۔ فرموس، یہِ بَرِ ہا پَنٕنۍ یٔڈ، مےٚ اوس نہٕ نۄقصان۔ کم کم واقعات چھِ لیکھِتھ۔ حضرت مولانا مسیح اللہ خان صٲب رحمتہ اللہ علیہ جلال آبادٕکۍ، تِم ؤتھۍ وضوٗ بناونہِ شۄنٛگنہٕ وِزِ حض۔ اورٕ ییٚلہِ آے تہٕ بسترس منٛز ٲس برٛٲر بیٖٹھمٕژ۔ کتھ منٛز؟ یِتسٕے کالس ٲس شۄنٛجمٕژ سۄ۔ کۄس؟ برٛٲر حض۔ یہِ اتھ چھِ وۄنۍ تھوٚد تُلٕنۍ، اتھ چھُ شۄنٛگُن۔ حضرت چھِنہٕ راتس شۄنٛگمٕتۍ تتھ بسترس منٛز کِہیٖنۍ، تِم بیٖٹھۍ یوکُن ڈوٚکھ دِتھ۔ کیٛاہ بیٖٹھۍ؟ کیٛاہ بیٖٹھۍ؟ رات گُزٲرٕکھ یِتھَے کٲٹھۍ۔ فرموو، برٛٲر بیٖٹھ کتھ منٛز؟ بسترس منٛز۔ بہرحال، تہٕ روٗس کٔٹۍ ترٛاونٲوٕکھ یَلہٕ، اوٗنٹس سۭتۍ کٔرِکھ کلام۔ یِم گٔے معجزات، اتھ چھِ ونان معجزاتِ عملی، معجزاتِ عملی۔ یعنی کانٛہہ کٲم۔ الحمدللہ۔ یہِ چھُ زیوٗٹھ موضوع، یہِ چھُ مےٚ تھاوُن أتھی۔ دوٚیِم معجزات چھِ معجزاتِ علمی، معجزاتِ، ییٚمیُک تعلق علمس سۭتۍ چھُ۔ کتھ سۭتۍ؟ تتھ چھِ زٕ حصہٕ۔ کیٛاہ چھُ؟ اکھ چھُ کلام اللہ، اکھ کیٛاہ چھُ؟ قرآنِ مجیٖد، قرآنِ کریٖم، قرآنِ حکیٖم، قرآنِ شریٖف۔ یہِ چھُ معجزٕ۔ کیٛاہ چھُ؟ سوال، یہِ کِتھ کٲٹھۍ چھُ معجزٕ؟ معجزٕ یِتھَے کٲٹھۍ، اکھ نفر، 10 نفر نہٕ کینٛہہ۔ اللہ تعالیٰ ہن فرموو، "قل لئن اجتمعت الجن والانس"۔ تُہۍ فرمٲیِکھ، سٲری جِن گٔژھِو جمع، سٲری اِنسان گٔژھِو۔ کَمہِ موٗجوٗب؟ یُتھُے قرآن أنِو تُہۍ، کیٛاہ أنِو؟ اکھ سوٗرٕ أنِو، اکھ آیت أنِو، گٔژھِو جمع۔ کٲنٛسے ہیوٚک نہٕ أنِتھ۔ سانہِ چھَنہٕ کَتھٕے، أسۍ دَپو، اَسہِ نہ چھَنہٕ عربی پَتہ کینٛہہ۔ مگر یہِ آو گۄڈٕ چیلنج دِنہٕ تِمَن، یِم عربٕکۍ روزَن وٲلۍ ٲسۍ۔ کیٛاہ؟ مُڈٕ ڈُڈ نہٕ کینٛہہ، فصیح و بلیغ۔ یہِ چھُ موضوع زیوٗٹھ، یہِ تھاوٕ بہٕ أتھی۔ گوٚو قرآن پاک چھُ گۄڈٕنیتھ کیٛاہ؟ علمی معجزٕ۔ تَمہِ دۄہ تہِ اوس یہِ معجزٕ، آز تہِ چھُ یہِ معجزٕ۔ عملی معجزٕ مۄکلے، کیٛازِ زوٗنۍ لوٚگ بیٚیہِ واٹھ۔ روٗس کٔٹۍ ژھٕنِکھ یَلہٕ، سۄ گٔے بیٚیہِ جنگل، پتہٕ مۄیہِ کر اوسُس مرُن، مۄکلیو قصے۔ اوٗنٹس سۭتۍ کوٚرُکھ کلام، سُہ اوٗنٹ تہِ موٗد پتہٕ۔ کُلِس کوٚرُکھ آلو، سُہ آو واپس، بیٚیہِ فرموس، واپس گژھ پننہِ جایہِ۔ سُہ کُل تہِ آسہِ ہوٚکھمُت، کتٮ۪ن آسہِ، کیٛاہ آسہِ۔ مگر یہِ چھُ قرآن پاک، علمی معجزٕ، یہِ اوس تَمہِ دۄہ تہِ، یہِ چھُ آز تہِ، یہِ روزِ الی یوم القیامہ۔ بلکہِ یہِ روزِ نہٕ دُنیاہَس منٛزٕے یوت کِہیٖنۍ، یہِ روزِ آخرتَس منٛز تہِ۔ کیٛاہ وجہ؟ فرمووُکھ، یہِ چھُ صفت پروردگار سُنٛد۔ کیٛاہ چھُ؟ یِتھ کٲٹھۍ پروردگار چھُ رحیٖم، کٔژَن ؤرِیَن؟ ابداً۔ خۄداے چھُ رزاق، رِزق دِوان، کٔژَن ؤرِیَن؟ ابداً ابدا۔ خۄداے چھُ قادر، طاقتہٕ وول، کۭتِس کالس؟ ابداً۔ یہِ چھُ خۄداے سُنٛد کلام۔ کیٛاہ چھُ؟ خۄداے سُنٛد کیٛاہ؟ کلام۔ فرمووُکھ، ییٖتِس کالس صاحبِ کلام، تیٖتِس کالس چھُ تُہُنٛد کلام۔ اس لیے قرآن پاک روزِ ابداً ابدا۔ سوال، آز چھُ قرآن پاکٕچ ضروٗرت، اتھ پٮ۪ٹھ چھِ عمل کرٕنۍ، امہِ سۭتۍ روزِ انسان ہدایتس پٮ۪ٹھ، نتہٕ گژھِ گمراہ۔ مگر ییٚلہِ انسان گُزریو، یہِ سورُے دُنیا مۄکلیو، پتہٕ کمہِ خٲطرٕ چھُ؟ یہِ چھُ چوٗنٛکہِ خۄداے سُنٛد کلام۔ کیٛاہ چھُ؟ یہِ گژھِ نہٕ ختم زانٛہہ۔ بل هو قرآن مجید فی لوح محفوظ۔ دوستو، یُس چیٖز محفوظ آسہِ، سُہ چھُنہٕ گژھان ضایع۔ لوح محفوظس چھُ لیکھِتھ کتھ۔ بیٚیہِ چھُ أکِس رِوایتس منٛز لیکھِتھ، جنتہٕ کٮ۪ن دیوارن چھُ لیکھِتھ، جنتہٕ کٮ۪ن، قرآنِ مجید سجٲیِتھ تھوٚومُت پروردگارن جنتہٕ کٮ۪ن دیوارن۔ سۄ رِوایت آسِوٕ تۄہہِ اَمہِ برونٛٹھ تہِ بوٗزمٕژ۔ جنتی گژھن جنتس منٛز۔ مۄختصر اشارٕ کرٕ بہٕ، رب العالمین کرِ کلام تِمن سۭتۍ۔ کٕمن سۭتۍ؟ جنتین سۭتۍ۔ گۄڈٕ کرٮ۪کھ سلام۔ کیٛاہ کرٮ۪کھ؟ السلام علیکم یا عبادی، میانیو بندو، سلام ٲسِن تۄہہِ پٮ۪ٹھ۔ کیٛاہ؟ میانیو بندو؟ سلام کُس کرِ؟ اللہ تعالیٰ۔ سلام قولا من رب رحیم۔ رب رحیم کرِ سلام۔ پتہٕ فرمایکھ اللہ تعالیٰ، میانیو بندو، تۄہہِ ما گژھِوٕ کینٛہہ؟ ضروٗرت ما چھو کانٛہہ چیٖز؟ پاک پروردگارا، کِہیٖنۍ چھُنہٕ ضروٗرت۔ کیٛاہ چھُنہٕ؟ جنت کیُتھ آسہِ؟ ضروٗرتٕے پیٚیہِ نہٕ کینٛہہ۔ کیٛاہ؟ اگر أسۍ پروردگار آلو کرِ، تۄہہِ ما گژھِوٕ کینٛہہ؟ أسۍ نِمو لسٹ لیکھِتھ۔ کیٛاہ نِمو؟ کم از کم بہٕ لیکھٕ لسٹ۔ کیٛاہ لیکھٕ؟ لیکھوس نا؟ خبر کیٛاہ کیٛاہ لیکھوس۔ أڑن لیکھوس پنٕنۍ، أڑن لیکھوس کٕہٕنٛز، یارن دوستن ہٕنٛز۔ مےٚ حظ چھُ یہِ تہِ، مےٚ حظ چھُ یہِ تہِ، مےٚ چھُ ہُہ تہِ، یہِ تہِ سورُے۔ مگر جنت چھُ تیُتھ بنومُت پروردگارن، ییٚلہِ جنتی جنتس منٛز گژھِ، پتہٕ پرٛژھٮ۪س پروردگار، گژھِ ما کینٛہہ؟ دَپٮ۪س، مےٚ چھَس کُنِچ ضروٗرت، مےٚ چھَنہٕ۔ ہے، منٛگہِ ہَس صحت، سُہ چھُنہٕ دیُن برونٛٹھٕے۔ منٛگہِ ہَس جنت، سُہ دیُتنَس برونٛٹھٕے۔ منٛگہِ ہَس عٲش آرام، راحت، سورُے چھُنَس دیُتمُت۔ وۄنۍ چھَس نہٕ پَرگی کینٛہہ۔ پروردگار فرمایہِ، میانیو بندو، آز دِمو بہٕ تۄہہِ سُہ چیٖز یُس نہٕ مےٚ تۄہہِ آز تام دیُتوٕ کِہیٖنۍ۔ یہِ کینٛژھا مےٚ تۄہہِ دیُتوٕ آز تام، کیلہٕ، سنگتر، دَچھ، دٲن، کھٔزٕر، دۄدٕ کۄل، ماچھ کۄل، یِم سارے کۄلہٕ، بیٚیہِ ییٖتۍ مکانات، تِم سارے نعمتہٕ باسن تتھ نعمتس برونٛٹھ کنہِ حقیٖر۔ کیٛاہ؟ نہ حظ چھس برابر۔ جنتی دپان، پروردگار، اما دی کیٛاہ پروردگار؟ یہِ چھُنہٕ کٲنٛسہِ ذہنس منٛزٕے یِوان۔ اہن حظ، دی ہے پلو، تِمن چھِ ڈیر لٔگمٕتۍ۔ کیٛاہ؟ بیٚیہِ چھُ نوٗرُک لباس۔ خلاصہٕ چھُ یہِ کہِ لُکن یی نہٕ سمجھ کینٛہہ۔ وۄنۍ فرمایہِ پروردگار، کیٛاہ فرمایہِ؟ فرمایہِ، اے میانیو بندو، کیٛاہ؟ تۄہہِ چھا دھیان مےٚ کُن؟ مےٚ چھُنہٕ زیوٗٹھ بیان کرُن کینٛہہ، مختصر۔ اے میانیو بندو، دُنیاہس منٛز ٲسِو تُہۍ تلاوت کران، کیٛاہ ٲسِو کران؟ بہٕ اوسُس بوزان، بہٕ اوسُس، چھا بوزان پروردگار کِنہٕ نہٕ؟ ییٚلہِ أسۍ تلاوت کرو، بوزیا کِنہٕ نہٕ؟ سُہ چھُ سورُے بوزان، مگر تلاوت چھُ بوزان خصوٗصیت سان، دوٚپُن، یہِ چھُ میون کلام۔ تُہۍ ٲسِو تلاوت کران، بہٕ اوسُس بوزان۔ اے میانیو بندو، آز کرٕ بہٕ تلاوت، تُہۍ بوٗزِو۔ آز کرٕ بہٕ تلاوت۔ اما یہِ سورہ رحمان پٮ۪ٹھ پروردگار، سُہ آسہِ کیُتھ۔ اکھ صاحب صٲب فرماوان، مےٚ ہسا پٔر نماز حضرت رسول اکرم صلی اللہ علیہ وسلمن پتہٕ۔ کیٛاہ؟ فرماوان، ییٚلہِ قرات کٔر رسول پاک صلی اللہ علیہ وسلمو، کیٛاہ کٔرٕکھ؟ فرمووُکھ کہِ یِژھ آوازا چھَنہٕ مےٚ وٕچھمٕژ کٲنٛسہِ۔ ییٚلہِ نہٕ ٲسٕے کٲنٛسہِ تہٕ وٕچھے کیٛاہ؟ آز چھِنہ بَڑِ کھۄتہٕ بٔڑۍ قٲری آسان۔ یہِ گژھِ ذہنَس منٛز روزُن ہمیشہِ۔ یہِ کینٛژھا پروردگارن اِنسانن دیُت صفات، کیٛاہ؟ چاہے سُہ آواز آسہِ، سُہ حسن جمال آسہِ، کمالات آسن، صفات آسن، ظٲہری تہٕ باطنی خوٗبی آسن، تِمن ہُنٛد ساروی کھۄتہٕ تھوٚد معیار چھُ اللہ تعالیٰ ہن دیُتمُت رسول اللہ صلی اللہ علیہ وسلم۔ کٕمن؟ کٕمن؟ نبی کریم صلی اللہ علیہ وسلم۔ سٲری گژھن جمع، سارنٕے ہٕنٛز خوٗبی سۄمبراوو یِکوَٹَے، انبیاء، اولیاء، سٲرٕے اُمت۔ دوستو، یپٲرۍ کِنۍ چھِ تنہا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِہوٚے نسبتھا چھس، یۄس اکھ قطرہ تُلو تھوٚد سمندر منٛز، سُہ تھاوو پیالس منٛز۔ کتھ منٛز تھاوو؟ اکھ قطرٕ کتھ منٛز تھاوو؟ پیالس منٛز تھاوو قطرہ اکھ۔ اتھ قطرس کیٛاہ چھِ نسبت؟ سمندرس سۭتۍ۔ یہِ چھَنہٕ کِہیٖنۍ۔ فرمووُکھ سارنٕے اِنسانن کمالات، کیٛاہ؟ کمالات، تِہٕنٛز بُزرگی، تِہُنٛد علم، سارنٕے ہٕنٛز۔ فرمووُکھ اَکہِ طرفہٕ صرف تنہا پانہٕ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ مٲنۍ تو کہِ اَکہِ طرفہٕ چھُ سمندر، بیٚیہِ طرفہٕ چھُ اکھ قطرہ اکھ۔ چلو، اکھ پیالہٕ تھاوو، پیالس منٛز تہِ کوتاہ واتہِ؟ ییٚلہِ ہر چیٖز معیٲری آسہِ، تہٕ آواز کِژھ آسہِ رسول پاک صلی اللہ علیہ وسلم؟ أکِس رٮ۪وایتس منٛز چھُ، پروردگارن چھُنہٕ، کیٛاہ؟ کٕہٕنۍ کلام یوٗتاہ محبت سان بوٗزمُت، محبت سان، یوٗتاہ شوقہٕ سان، یوٗتاہ سُہ تلاوت اوس بوزان رسول پاک صلی اللہ علیہ وسلمن ہٕنٛز۔ کٕہٕنٛز؟ ہاں؟ یہِ چھُ زیوٗٹھ موضوع، واریاہ وسیع۔ گہرٕ تہِ چھُ تہٕ مٔدُر تہٕ میوٗٹھ تہِ چھُ، مگر یہِ تُلہٕ نہٕ بہٕ وٕنکیٚس کینٛہہ تہِ۔ یِتھَے کٲٹھۍ تِہٕنٛز نٮ۪ماز، سبحان اللہ، تِہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز۔ تہٕ صاحب صٲب فرماوان، ییٚلہِ مےٚ قرات بوٗز بزبانِ حضرت رسول اکرم صلی اللہ علیہ وسلم، فرماوان، یِژھ بہتریٖن مٔدٕر تہٕ میٖٹھ آواز، یِژھ چھَنہٕ مےٚ وٕچھمٕژ آسیا کس کٲنٛسے نہٕ۔ تہٕ وۄنۍ ییٚلہِ پروردگار قرآن پاک پرِ، کُس؟ تہٕ سۄ آواز کِژھ آسہِ تہٕ اور کُس سروٗد یی تَمہِ ساتہٕ بوزَن والٮ۪ن؟ بیٚیہِ فرمووُکھ، "لِکُلِّ آیَةٍ مِنْہَا ظَہْرٌ وَ بَطْنٌ"، پرٛٮ۪تھ کُنہِ آیہِ کریٖمَس چھُ ظٲہِر تہِ تہٕ بٲطِن۔ الحمدللہ۔ مگر بٲطِن تھووُکھ کھٔٹِتھ۔ کیٛاہ؟ کمیُک بٲطن؟ قرآن پاکُک۔ سُہ تھوٚو کھٲلِتھ۔ مگر کۭتِس کالس تھٲوِ پروردگار کھٔٹِتھ؟ نہ حض، امتحان وٲلۍ چھِنہ حض پرچہِ کھٔٹِتھ تھاوان؟ چھا تھاوان کِنہٕ نہٕ؟ کۭتِس کالس؟ کُنہِ نتہٕ کُنہِ دۄہ چھُ تِمن برونٛٹھ کُن انُن سُہ پرچہِ۔ پتہٕ ییٚلہِ پرچہِ دِتُکھ ساروٕے امتحان دیُتکھا، کیٛاہ کوٚر ہسا؟ پتہٕ چھُ طاقچس پٮ۪ٹھ آسان سُہ کُس؟ پرچہِ۔ اکہِ وقتہٕ اوس یہِ زبردست حفاظتس منٛز۔ ہیڈ ماسٹر صٲب تہِ اوس قُلفس تل تھاوان۔ سیٖل ٲس وٕچھِنۍ ؤژھمٕژ ما چھس۔ ییٚلہِ یہِ کھُلُکھ بٲگروُکھ، اتہِ کیٛاہ روٗد؟ گوٚو پروردگارن تھوٚو سورُے پردس منٛز تیٖتِس کالس، ییٖتِس کالس انسانس شاہ تُل کھسان وسان چھُ۔ ییٚلہِ انسان دُنیا منٛز درٛاو، وۄنۍ کتھ پردے؟ وۄنۍ کتھ؟ کیٛازِ وۄنۍ چھُ سورُے برونٛٹھ کنہِ۔ یہِ چھُ قرآن پاکس منٛز لیکھِتھ۔ کتھ منٛز؟ کہ اے انسان، ییٖتِس کالس ژٕ زِندٕ چھُکھ دُنیاہس منٛز، ژٕ چھُکھ پردس منٛز۔ کتھ منٛز؟ سُہ پردٕ چھُ چانٮ۪ن چشمن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ البتہ ییٚلہِ ژےٚ وفاتُک وقت واتی، گُزرنُک وقت واتی، زبان گژھِ بنٛد۔ کیٛاہ گژھِ؟ ژٕ ہیٚککھ نہٕ سُہ راز وۄنۍ ؤنِتھ، وَنکھ کس؟ ہاں، چانیو چشمو پٮ۪ٹھ تُلو أسۍ پردٕ تھوٚد۔ فَكَشَفْنَا عَنْكَ غِطَاءَكَ فَبَصَرُكَ الْيَوْمَ حَدِيدٌ۔ اے انسان، مرن والہِ انسان، فَكَشَفْنَا عَنْكَ غِطَاءَكَ، از تُل اَسہِ پردٕ تھوٚد چانیو چشمو پٮ۪ٹھٕ۔ فَبَصَرُكَ الْيَوْمَ حَدِيدٌ، ژےٚ آوُے تہِ بوزنہٕ یہِ نہٕ از تام بوزنہٕ اوس یِوان۔ کرامن کاتبیٖن چھِ پھیٚکٮ۪ن پٮ۪ٹھ۔ واللہ اگر از تام زانٛہہ یِہُنٛد نہ حض زن چھُیی نہٕ، زن، یِم کتہِ چھِ بوزان؟ ہتہٕ حض۔ دٔچھِنۍ چھُ اکھ، کھووُر چھُ اکھ، کتہِ چھِ یِوان بوزنہٕ؟ یِم چھِ لیکھان، کیٛاہ چھِ؟ کیمرہ چھُ نٲلۍ گردنہِ منٛز، ژھار تہٕ کتہِ چھُ؟ ما چھُ؟ مگر فرمووُکھ کہِ یِم یِنَے نہٕ ژےٚ بوزنہٕ کینٛہہ۔ ییٚلہِ ژےٚ مرنُک وقت واتی، ژٕ وٕچھان کرامن کاتبیٖن تہِ، ژٕ وٕچھان ملک الموت علیہ الصلوۃ والسلام تہِ۔ دپ ہے، ملک الموت علیہ السلام کتہِ وٕچھون برونٛٹھٕے؟ سُہ وٕچھون تمے ساتہٕ۔ کیٛازِ؟ ییٚلہِ بب گُزریو، ژٕ اوسُکھ نا شاندس پٮ۪ٹھ؟ کتھ پٮ۪ٹھ اوسُکھ؟ اوسُکھ نا؟ بلکہِ موج ییٚلہِ گُزرے، ژےٚ ٲس تن رٔٹمٕژ سۄ کتھ سۭتۍ؟ پننِس سیٖنس سۭتۍ۔ اور چمچہٕ سۭتۍ اوسس تراوان اکھ اکھ چمچہٕ۔ ونان اوسُس، موجے لا الہ الا اللہ پَر، موجے لا الہ الا اللہ پَر۔ اوسکھا ونان کِنہٕ نہٕ؟ پننِس سیٖنس سۭتۍ ٲس تن رٔٹمٕژ موج یا مول۔ تمہِ ساتہٕ آو ملک الموت علیہ الصلوۃ والسلام لشکر ہٮ۪تھ۔ کیٛاہ آو؟ لشکر ہٮ۪تھ آو ملٲیکن ہُنٛد۔ اکھ ملک تہِ آو نہٕ بوزنہٕ۔ مگر اے انسان، ییٚلہِ ژےٚ پانس مرنُک وقت آسی، ژٕ وٕچھان ملک الموت علیہ الصلوۃ والسلام، ژٕ وٕچھکھ سُہ لشکر تہِ، ژٕ وٕچھکھ سُہ۔ اور ییٚلہِ ببہٕ سُنٛد روح نیوٗکھ کٔڑِتھ، کِہیٖنۍ آو نہٕ بوزنہٕ۔ ییٚلہِ ماجہِ ہُنٛد روح کوٚڑُکھ پانس برونٛٹھ کنہِ ٲسۍ، کِہیٖنۍ آو نہٕ بوزنہٕ۔ اے انسان، ییٚلہِ پتہٕ چون روح کڑنے، کیٛاہ؟ ژٕ وٕچھان پنُن روح تمہِ ساتہٕ۔ سُہ کرِ ژےٚ سۭتۍ کلام تہٕ کتھٕ۔ کیٛازِ؟ ایمان بالغیب، یہِ ووت انتہاہس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ ووت؟ وۄنۍ گوٚو سورُے مُشاہدٕ۔ بہرحال، فرمووُکھ دُنیاہس منٛز تھوٚو اللہ تعالیٰ ہن قرآن پاکُک بٲطن کھٔٹِتھ، مگر جنتس منٛز روزِ نہٕ سُہ کھٔٹِتھ، سُہ گژھِ نوٚن۔ یہِ تہِ چھُ زیوٗٹھ موضوع، یہِ تہِ تھاوٕ بہٕ أتتھٕے۔ گوٚو، یہِ چھُ معجزاتِ علمی۔ کیٛاہ چھُ؟ علمی۔ کُس؟ قرآن مجید۔ دوٚیِم چھُ احادیث مبارک۔ کٕم؟ تِم تہِ چھِ معجزاتٕے۔ تِم تہِ چھِ۔ سوال، تِم کَمہِ اعتبار چھِ معجزات؟ ٹھیٖک چھُ، خۄداے سُنٛد کلام ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ، مگر حدیث مبارک چھُ بظٲہِر زیادٕ چھُنہٕ یہِ مُشکِل باسان کینٛہہ۔ یہِ انسان، عام انسان تہِ ہیٚکہِ کینٛہہ نتہٕ کینٛہہ، یا کانٛہہ زانن وول آسہِ یا پانٛژھ 10 سمن، دَپن أسۍ تہِ بناوو کینٛہہ۔ دوستو، اگر تِم خبر کۭژاہ کوٗشِش کرن، سٲری زانن وٲلۍ، سٲری شٲعر تہٕ خطیٖب تہٕ سٲری علماء جمع گژھن، کیٛاہ گژھن؟ جمع گژھن۔ پتہٕ دَپن أسۍ بناوو اکھ حدیث پاک۔ کیٛاہ بناوو؟ اکھ حدیث پاک۔ چلو، زور لگاین، زبردست بنووُکھ کینٛہہ، مگر نوٗر کتہِ انن؟ کیٛاہ؟ ہاں، نوٗر؟ سوال کیٛازِ؟ فرمووُکھ، قرآن پاکس منٛز چھُ نوٗرِ خدا، حدیث پاکس منٛز چھُ نوٗرِ محمد صلی اللہ علیہ وسلم۔ یہِ تہِ چھُ زیوٗٹھ موضوع، یہِ تھاوٕ بہٕ أتتھٕے۔ گوٚو، فصیح و بلیغ کلام انہِ انسان، چھا؟ مگر نوٗر کتہِ انہِ؟ کیٛاہ؟ چلو، ٹھیٖک چھُ۔ معجزات چھُنہٕ یُتُے یوت کینٛہہ، حضوٗرو فرمو کانٛہہ ارشاد، رکوع کٔرِو سیوٚد، سجدٕ کٔرِو سیوٚد، نہ۔ نبی کریم صلی اللہ علیہ وسلم فرمو تہِ تہِ 1000 وٕہٕرۍ پتہٕ کیٛاہ گژھِ؟ کیٛاہ؟ 150 وٕہٕرۍ پتہٕ کیٛاہ گژھِ؟ اَسہِ چھَنہٕ یہِ پتہ بَب کر گُزرِ۔ چھا؟ اَسہِ کَتہِ چھِ پتہ؟ تِمو فرمایہِ پیشن گویی اور تِم پیشن گویی چھِ برابر گژھان، چھا گژھان کِنہٕ نہٕ؟ اکھ اکھ پیوٗنٛت تہِ اوس تِمن ہاوان پروردگار برونٛٹھٕے۔ فرموکھ، اے صحابہ، بہٕ چھُس وٕچھان، أکہِ چھُس وٕچھان۔ کیٛاہ؟ یہوٗدی چلو تیٖر خانہ کعبس۔ کیٛاہ چلون؟ فرموس، شکل چھس ییٚمہِ اندازٕچ، أچھ چھس یِمہٕ، زنٛگہٕ چھس یِژھ۔ تہٕ یہِ کُس ہیٚکہِ وٕچھِتھ؟ تِم ٲسۍ یہِ مُشاہدٕ فرماوان پننیو چشمانہِ مُبارکو سۭتۍ۔ یِتھ کٲٹھۍ تُلُکھ دستہِ مُبارک تھوٚد۔ فرموکھ، اے صحابہ، یہِ چھِ کِتاب۔ کیٛاہ چھِ؟ یَتھ منٛز چھِ جنتین ہٕنٛدۍ ناو لیکھِتھ۔ کٕہٕنٛدۍ؟ بیٚیہِ تِہنٛدٮ۪ن مالٮ۪ن ہٕنٛدۍ ناو۔ بیٚیہِ تِہنٛدٮ۪ن۔ اَتھ چھُ پروردگارن تَلہٕ کَنۍ ٹوٹل کوٚرمُت۔ کیٛاہ چھُنس کوٚرمُت؟ ٹوٹل۔ چھا؟ پتہٕ فرموکھ، یہِ چھِ بیٛاکھ کِتاب، یَتھ منٛز چھِ دوزخین ہٕنٛدۍ ناو۔ کٕہٕنٛدۍ؟ خدایا نجات۔ بیٚیہِ تِہنٛدٮ۪ن مالٮ۪ن ہٕنٛدۍ ناو، تَلہٕ کَنۍ چھُس ٹوٹل کٔرِتھ۔ کیٛاہ چھُس کٔرِتھ؟ سٔمۍتن سورُے دُنیا، تِم أنۍتن سۄ کِتاب۔ پتہٕ دٔپۍتن، یہِ چھِ سۄ کِتاب۔ ہیٚکیٛاہ أنِتھ کانٛہہ؟ یہِ گوٚو معجزٕ۔ کایناتٕکۍ سٲری لُکھ اگر سَمن، تِم ہیٚکن نہٕ سُہ أنِتھ، سۄ یی نہٕ بوزنَے۔ یہِ چھُ زیوٗٹھ موضوع۔ اَتھ منٛز کۭتیٛاہن ہُنٛد ناو اوس لیکھِتھ، یَتھ منٛز کۭتیٛاہن ہُنٛد ناو اوس لیکھِتھ۔ فرماوان ٲسۍ، أسۍ چھِ وٕچھان کَتٮ۪تھ کیٛاہ گژھِ، کَتٮ۪تھ کیٛاہ گژھِ۔ یہِ اوس معجزات۔ اگر کٲنٛسہِ شک گژھِ، دَپہِ ہے، 1500 ؤری، 1500 ؤری برونٛٹھ کِتھ کٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلمو، بہٕ چھُسن فلٲنۍ شخص وٕچھان، بہٕ چھُسن فلٲنۍ شخص وٕچھان۔ دجال ہسا وٕچھ مےٚ، ہو، ییٚمہِ اندازُک۔ أچھ کِژھ چھَس، کیٛاہ چھُس۔ وُنہِ نَے سُہ آوٕے نہٕ، بلکہِ مُمکِن وُنہِ ما آسہِ سُہ زینَے کُس۔ ساینسن نیوٗ سورُے سہل کٔرِتھ۔ حضرت علامہ انور شاہ صٲب کشمیٖری رحم ٲسۍ فرماوان، ساینس کرِ ترقی، کیٛاہ کرِ؟ نۄقصان گژھِ نہٕ اسلامس کینٛہہ، بلکہِ نفع واتہِ۔ نفع کِتھ کٲٹھۍ واتہِ؟ یہِ نہٕ فِکرِ اوس تران، ایمان اوس، ایمان پژھ ٲس، یقیٖن، تہِ ترِ فِکرِ۔ مثلاً قرآن پاکن فرموو، اے انسانو، یۄس تۄہہِ عمل چھِو کران، یہِ پیٚیِو پگاہ تۄہہِ وٕچھِنۍ۔ کیٛاہ؟ اَکھ گوٚو لیکھِتھ۔ نہ، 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 نہ۔ وہذا کتابنا۔ یہِ چھِ سٲنۍ کِتاب اکھ۔ ینطق، یہِ چھِ کتھٕ کران۔ کیٛاہ چھِ کران؟ سوال، پرٛانہِ زمانہٕ کتہِ ترِ ہے فِکرِ کِتاب چھِ کتھٕ کران؟ نہ حظ، ییٚتٮ۪ن چھِ کِتاب، یہِ کتہِ کرِ کتھ؟ مگر پروردگارن فرموو، مےٚ نِش چھِ کِتاب اکھ، تُہنٛز کِتاب۔ کیٛاہ چھِ؟ نامہ عمل، سُہ کرِ کتھٕ۔ آز ترِ فِکرِ کِنہٕ نہٕ؟ نہ حظ، یِتھ کٲٹھۍ بٹُن دبووس، أمۍ کرِ کتھ، أمۍ کرِ۔ یہِ چھُ ونان، یہِ چھُ ہاوان سٲرٕے زندگی، یہِ پتھ کُن گوٚمُت اوس۔ ساینسن نیوٗ یہِ حل کٔرِتھ، یُس چیٖز نہٕ وُنہِ وجوٗدس منٛز آسہِ کینٛہہ، تتھ ہٮ۪کو وجوٗد دِتھ، تتھ ہٮ۪کو وجوٗد۔ یہِ کِتھ کٲٹھۍ ترِ فِکرِ؟ بہٕ گٔیوس دوستس أکِس کٕنس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ کٕن تہِ نہ حظ، زوٚل اوس تٔمۍ کھوٚنمُت۔ دوٚپُن، ژےٚ چھُے اپٲری یُن تہٕ یپٲرۍ دِژٕتھ نظرا۔ مےٚ دوٚپُس، کینٛہہ پرواے چھُنہٕ۔ ووتُس بہٕ تور تہٕ بہرحال الیکھ سلیکھ، خٲر پٹھا ور پٹھا، بیٚیہِ کیٛاہ اوس کرُن؟ ٲسۍ أسۍ تٔتی پٔرس کھنٛڈس، دِژ نظرا تہٕ درٛاس بہٕ۔ تپٲرۍ اوس مےٚ گژھُنُے۔ مےٚ دوٚپُس، مےٚ وَن تہٕ وۄنۍ یہِ ژےٚ وارٕ کارٕ یہِ زوٚلا ووٚلا کھوٚنُتھ، یہِ نقشہ وقشہ کَتہِ چھُے؟ کیٛاہ؟ برونٛٹھ ٲسۍ نقشہ اَنان کاکدَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ تَتھ آسہٕ آسان رٕکھٕ، تِم رٕکھٕ دِتھ انجینئر صٲبو۔ آز چھُنہٕ سُہ قصہٕ کینٛہہ۔ آز چھُ موبایل۔ کیٛاہ چھُ؟ أمۍ کوٚر موبایلَس نوٚے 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 نوٚے، ہووُن اَتہِ، اَتہِ ہووُن مکانہٕ بَنٲیِتھ۔ کیٛاہ؟ ہُتہِ چھُ زوٚلُے یوت کھٔنِتھ۔ أمۍ ہوو مےٚ بنوومُت مکان، نیوٗل چھُس ٹیٖن دِتھ۔ کیٛاہ چھُس دِتھ؟ اہن حظ، نیوٗل ٹیٖن چھُس دِتھ۔ تہٕ ورنڈا کپٲرۍ چھُس، دارِ کٔژ چھَس، دروازٕ کٔژ چھِس۔ پتہٕ کوٚرُن نوٚے نوٚے تہٕ ہووُن وۄنۍ أنٛدرٕ۔ یہِ گوٚو بیڈ روٗم، یہِ گوٚو کِچن۔ کیٛاہ گوٚو؟ کِچن۔ یِم گٔے باقٕے چیٖز۔ اکھ تہِ تتھ کِچنس منٛز بانہٕ وانہٕ تہِ تھٲیِتھ۔ ترٛامہِ کتٮ۪تھ تھٲیَکھ ژٕ؟ اور ٹوٗرۍ پیالہٕ کتٮ۪تھ تھٲیَکھ؟ یہِ حظ گٔے بیٹھک۔ قٲلیٖن چھِس ترٛٲیِتھ، قٲلیٖن چھِس۔ مےٚ ؤنۍ تو، ییٚلہِ یہِ مکانہٕ بنہِ، یہِ بنہِ نا یُتھُے؟ نہ حظ، یہِ بنوومُت چھُ یہِ یُتھُے۔ ہُتہِ چھُ زوٚلُے یوت کھٔنِتھ۔ اکھ تہِ اوس تتھ آب تہِ کھوٚتمُت أزٲلِس۔ ییٚتٮ۪ن چھُ زوٚل، موبایلس منٛز ہووُن، وٕچھ، ییٚلہِ یہِ مکان تیار گژھِ، ییٚلہِ یہِ مکان، اتھ شکل کِژھ آسٮ۪س۔ دارِ کٔژ آسنس، دروازٕ کٔژ آسنس، ٹیٖن کیُتھ دِمس، وَرنڈا کتٮ۪تھ چھُس؟ مےٚ ؤنۍ تو، ییٚلہِ انجینئر صٲب، یُس اَسہِ ہیوٗ اِنسانا چھُ، چھا؟ تٔمۍ ہیوٚک برونٛٹھٕے ہٲوِتھ، 2 ؤری لگنا أمِس مکان بناونس کِنہٕ 2.5 ؤری لگنس؟ لگنسٕے 1-2 ؤری۔ پتہٕ ییٚلہِ، اچھا، أنٛدرٕ ٲسۍ تتھ قٲلیٖن تہِ ترٲیِتھ، کتھ؟ پتہٕ ترٛایہِ سا تِم قٲلیٖن کِنہٕ بدل ترٛایس، مگر بہرحال انجینئر صٲبن چھِ قٲلیٖن وٲلیٖن تھٲومٕتۍ تتھ ترٲیِتھ۔ وۄنۍ چھُ اژنُے یوت، وۄنۍ چھُ۔ تہٕ ییٚلہِ اِنسان ہیٚکہِ برونٛٹھٕے ؤنِتھ کہِ 2 وُہٕرۍ 4 وُہٕرۍ کیٛاہ آسہِ أمِچ پُزِشن ییٚمہِ مکانٕچ، پروردگارس چھُنہ طاقت؟ سُہ ہیٚکہِ نہ ہٲوِتھ پننِس رسوٗلِ تاجدار صلی اللہ علیہ وسلمس کہِ وٕچھ حظ دُنیاہس منٛز کیٛاہ گژھِ، دُنیاہس منٛز یِم لُکھ وُنہِ زٮ۪نَے چھِ، یِم لُکھ وُنہِ زٮ۪نَے چھِ، وُنہِ چھِنہٕ تِم زٲمتی قیامتس تام۔ بیٚیہِ یِم أسۍ ٲسۍ، أسۍ تہِ ٲسۍ نہٕ تَمہِ دۄہ زٲمٕتۍ کِہیٖنۍ۔ ییٚلہِ تشریٖف فرما ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ زٲمٕتۍ؟ سون مول تہٕ جد تہِ اوس نہٕ، کَتہِ اوس تِمو منٛز اوس نہٕ کٕہٕنۍ۔ فرمووُکھ، "عُرِضَتْ عَلَيَّ أَعْمَالُ أُمَّتِي، عُرِضَتْ عَلَيَّ أَعْمَالُ أُمَّتِي حَسَنُهَا وَسَيِّئُهَا۔" پروردگارن ہٲوۍ مےٚ اُمتٕکۍ اعمال، پروردگارن ہٲوۍ مےٚ نیک اعمال تہِ ہٲوۍنم، بُرٕ اعمال تہِ ہٲوۍنم۔ تہٕ پروردگارس چھُنہ یہِ طاقت کینٛہہ؟ چھُسا کِنہٕ نہٕ؟ چھُسے طاقت؟ پتہٕ فرمووُکھ، سیوٚدُے کتھا چھِ، نیک اعمال وٕچھِکھ تہٕ خۄش گٔے۔ نیک اعمال وٕچھِکھ تہٕ نہ آسہِ نہ گٔمٕتۍ خۄش کِنہٕ نہٕ؟ گژھن نہ خۄش کہِ میون اُمتی، مےٚ پتہٕ پتہٕ پکن وول اُمتی، فرمان بردار میون تہٕ پروردگار سُنٛد، ہاوُن تہٕ باوُن لایق اُمتی، نیک تہٕ صالح اُمتی، گژھن نہ خوشی گژھٕنۍ؟ مگر ییٚلہِ وٕچھُکھ گۄناہ کیٛاہ، تَمہِ ساتہٕ آسہِ نا دُکھ گوٚمُت؟ گژھِ نا دُکھ؟ أکِس مٲلِس چھِ زٕ نیٚچوۍ، کٔژ؟ چھا کِنہٕ نہٕ؟ أمِس ووٚنُکھ، ہُہ کیٛاہ کَرِ یا یہِ کیٛاہ کَرِ؟ تہِ ہایہِ نہٕ مٲلِس کینٛہہ، اللہ تعالیٰ نیٚچوٗ کُس کیٛاہ کَرِ۔ مگر اگر سُہ بوزِ، یہِ اَکھ چھُ مےٚ فرمان بردار، یہِ کَرِ نوٚم نیک نیک کامہِ وغیرہ، مٲلِس گژھِ خوشی، دَپہِ، میون ناو تھٲیہِ زِندٕ۔ اگر خۄدا رٔچھِن دوٚپُس یا پتہ لٔجِس کہِ نیٚچوٗ اوس فلٲنۍ جایہِ گوٚمُت، یہِ چھُ لوٚگمُت چرسِیَن سۭتۍ، کٕمَن سۭتۍ؟ یہِ چھُ یِہوٚے نشہٕ وشہٕ کران، مٲلِس گژھِ ہا دُکھ کِنہٕ نہٕ؟ کیٛازِ گژھٮ۪س دُکھ؟ تہٕ اولاد چھُس نا؟ تہٕ یوٚتام مٲلِس اولاد ٹوٹھ چھُ، کُس؟ تَتھ کٔرۍتو لَچھٕ گن۔ کوٗتاہ؟ کٔژ گن کٔرۍتوس؟ لَچھٕ گن۔ تَمہِ کھۄتہٕ زیادٕ ٹوٹھ چھُ اکھ اکھ اُمتی رسوٗلِ پاک صلی اللہ علیہ وسلم۔ سو، یہِ چھا لیکھِتھ کُنہِ جایہِ؟ یہِ حظ لیکھِتھ قرآن پاکس منٛز۔ لَچھٕ گن چھُنہٕ تَتہِ لیکھِتھ کینٛہہ، مگر تَتہِ چھُ لیکھِتھ۔ کیٛاہ؟ لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم۔ اے دنیا کے انسانو، لقد جاءكم رسول من أنفسكم، تۄہہِ نِش اوٚن تشریف، تشریف اشرف حضرت رسول اعظمن صلی اللہ علیہ وسلم۔ رسول عظیم کیٛاہ؟ رسول عظمت وٲلۍ تہٕ شانہٕ بٔڑۍ، عظمت وٲلۍ تہٕ شانہٕ بٔڑۍ رسول پاک صٲب اوٚن تشریف تۄہہِ نِش۔ من أنفسكم، تِم چھِ تۄہے منٛز، تِم کیٛاہ چھِ؟ تۄہے منٛز، اولادِ آدمو منٛز۔ عزيز عليه کیٛاہ؟ ما عنتم۔ اے لوٗکو، اگر تۄہہِ کُنہِ ساتہٕ تکلیف واتِوٕ، کھۄرس کوٚنٛڈ اَژِوٕ، کلہٕ دود تہٕ نٔزٕل کَرِوٕ، معموٗلی تکلیف واتِوٕ تۄہہِ، معموٗلی دُکھ واتہِ کٲنٛسہِ، مُصیٖبت واتہِ کٲنٛسہِ، فاقہٕ لگہِ کٲنٛسہِ، پریشان گژھِ کانٛہہ، فرمووُکھ، تمیُک تکلیف چھُ واتان۔ کیٛاہ؟ کٲشُر ترجمہٕ کروس دگ، دگ۔ سۄ چھِ آسان کٔمِس؟ رسول اکرم صلی اللہ علیہ وسلم۔ عزيز عليه کیٛاہ؟ تِمن چھُنہٕ برداشٕے گژھان، تِمن چھُنہٕ، ما عنتم، ییٚلہِ تۄہہِ تکلیف آسہِ۔ غزوہ بدرس منٛز أنِکھ 70 نفر گٔنڈِتھ۔ کٔژ؟ یِم دُشمن ٲسۍ۔ کیٛاہ ٲسۍ؟ دُشمنِ خۄدا، دُشمنِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ ٲسۍ نہٕ، تِم ٲسۍ نہٕ آمٕتۍ لڑنہٕ خٲطرٕ۔ یِم أنِکھ گٔنڈِتھ۔ کیٛاہ؟ کیٛاہ أنِکھ؟ مدینہ طیبہس منٛز۔ تِمو گٔے گنٛڈ کٔرِتھ۔ جیل ویل ما اوس تَمہِ دۄہ کِہیٖنۍ کٔرِتھ۔ ییٚلہِ ژیر گوٚو کھۄفتن پتہٕ، وۄنۍ چھِ یِم گنٛڈ کٔرِتھ أتھی، ژَلن ما؟ کٔمِس تام ٲس تِمو منٛز، تٔمِس اوس گوٚمُت تھوڑا رز، چِڑ پہن۔ کیٛاہ؟ تٔمۍ کوٚر وٲے ہاے، وٲے۔ کیٛاہ یِم چھِنا نرِ گٔنٛڈِتھ ژَلہِ ما؟ کھۄر تہِ ما آسٮ۪نَس گٔنٛڈِتھ؟ یہِ بوٗز رسوٗلِ پاک صلی اللہ علیہ وسلمو۔ کیٛاہ؟ صحابہٕ صٲب أنِکھ جل جل ناد دِتھ، فرمووہَس کہِ یِمن ترٛٲیِو سارنٕے گنٛڈ ڈوٚل۔ کیٛاہ ترٛٲیِو؟ کیٛاہ ترٛٲیِو؟ ڈوٚل ترٛٲیِو سارنٕے گنٛڈ۔ توٚتانۍ آکھ نہٕ آرامٕے، ییٖتِس کالَس یِمن گنٛڈ ہن تھوٚوُکھ۔ سُہ اوس محض اَمہِ موٗجوٗب ژَلن ما کیٛاہ؟ اور فاقے تھٲیِکھ نہٕ کینٛہہ، احترام اکرام سان کھیٛانٲیِکھ چانٲیِکھ۔ پتہٕ ییٚلہِ دوٚیمہِ دۄہہِ مشورٕ گوٚو، یِمن کیٛاہ کرو، یِمن کیٛاہ؟ ساروی دِژ پنٕنۍ پنٕنۍ راے۔ أکۍ ووٚن، یِم گٔے مارٕنۍ سٲری۔ حضرت ابوبکر صدیقو فرموو، یَلہٕ ترٛاوہوکھ۔ کیٛاہ؟ کیٛاہ ترٛاوہوکھ؟ یَلہٕ ترٛاوہوکھ، تھوڑا بہت ہٮ۪مہوکھ کینٛژھا، بدلہٕ ہٮ۪مہوکھ کینٛژھا۔ اَسہِ شوٗبٮ۪کھ نا دیُن؟ اَہَن حظ، جان ترٛاونکھ یَلہٕ۔ دَپوس، وَل رۄپیہِ 1000 دِ۔ دَپہِ، نہ، 1000 کٔمۍ، وۄنۍ حظ دِمہٕ 10,000۔ ہاں، جان چھوٹے، لاکھوں پائے۔ یِمَے خبر کوتاہ دِن۔ بہرحال، یہِ دِژ راے حضرت ابوبکر صدیقو۔ حضرت عمر فاروقس فرمووُکھ، اے عمر، ژٕ تہِ دِ پنٕنۍ راے۔ تِمو فرموو کہِ یِم چھِ صاف کرٕنۍ، کیٛاہ چھِ؟ اور فرمووُکھ، اتھ منٛز چھُ میون مامہٕ ٹوٹھ تہِ، کُس؟ سُہ کٔرۍتون مےٚ حوالہٕ، سُہ کٔرۍتون، سُہ زانہٕ تہٕ بہٕ زانہٕ۔ مامہٕ ٹوٹھ آوا رسول پاک سُنٛد حملہٕ کرنہٕ خٲطرٕ، بہٕ ترٛاوٕ نا، ادٕ چھُم مام، بہٕ پاوَن گۄڈٕ پانے۔ فرموو رسول پاک، فرمووس، اے ابو بکر، کیٛاہ؟ اے، چون صفت چھُ رلان عیسیٰ علیہ السلامس سۭتۍ۔ کٔمِس سۭتۍ؟ چون صفت چھُ رلان کٔمِس سۭتۍ؟ عیسیٰ علیہ السلامس سۭتۍ۔ کیٛازِ؟ تٔمِس ٲس نرمی۔ کیٛاہ ٲسٕس؟ اے عمر فاروق رضی اللہ عنہ، چون صفت چھُ رلان موسیٰ علیہ السلامس سۭتۍ۔ کٔمِس سۭتۍ؟ سُہ اوس جلٲلۍ۔ کیٛاہ اوس؟ یہِ فرمووس نہٕ، یہِ کیٛاہ ووٚنُتھ ژےٚ؟ فرمووس، ژٕ چھُکھ رلوُن موسیٰ علیہ السلامس سۭتۍ۔ ہُمِس فرمووُکھ، ژٕ چھُکھ رلوُن عیسیٰ علیہ السلامس سۭتۍ۔ ہُمۍ سٕنٛدِ کٔرِکھ تعریٖف تہٕ ییٚمۍ سٕنٛدِ تہِ کٔرِکھ۔ فرمووُکھ، ارحم امتی بامتی ابو بکر۔ ہاں، ارحم امتی بامتی۔ چھِ خطبس منٛز بوزان۔ امیُک معنی گوٚو، میٲنِس یتھ سٲرسٕے اُمتس منٛز ساروی کھۄتہٕ زیادٕ رحم دِل چھُ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ و اشدہم فی امر اللہ عمر۔ فی امر اللہ فرموو کیٛاہ؟ پننہِ ذاتہٕ خٲطرٕ نہٕ۔ خۄداے سٕنٛدِس معاملس منٛز ساروی کھۄتہٕ زیادٕ سخت حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ سوال، وۄنۍ چھِ راے دِنۍ، وۄنۍ چھُ فٲصلہٕ دیُن رسول پاک صٲبَس۔ کیٛاہ چھُ دیُن؟ کیٛاہ چھُ دیُن؟ راے کٔر نا ساروی پیش، باقین صحابہٕ صٲبن تہِ پرٛژھُکھ راے۔ یعنی وۄنۍ چھِ زٕے رایہِ، یا چھِ مارٕنۍ یا چھِ یَلہٕ ترٛاوٕنۍ، یا چھِ مارٕنۍ۔ وۄنۍ چھِ اِشارٕ، یہِ حضوٗر فرمایَن۔ مگر سیوٚدُے کتھا چھِ، ییٚلہِ فرمووُکھ، ہاں، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم، کیٛاہ؟ حریص علیکم گوٚو یِمن چھُ سخ طمع تُہُنٛد۔ کُہُنٛد؟ اِنسانن ہُنٛد حظ۔ کیٛاہ تمنا چھُکھ؟ ہتہٕ حظ، یِم گٔژھۍ سٲری جنتس گژھٕنۍ۔ کوٚت گٔژھۍ گژھٕنۍ؟ جنتس۔ یِمن گوٚژھ نہٕ کھۄرس کوٚنٛڈ اَژُن، یِمن گوٚژھ نہٕ تکلیٖف واتُن کُنہِ قٕسمُک نہٕ کانٛہہ۔ حریص علیکم بالمؤمنین رؤوف الرحیم۔ اوٚتانۍ اوس عام اِنسانن ہُنٛد بیان۔ کُہُنٛد؟ بالمؤمنین رؤوف الرحیم۔ اَمہِ پتہٕ آے ایٖمان وٲلۍ، تِمن پٮ۪ٹھ چھُ رؤوف تہِ تہٕ رحیٖم تہِ۔ بہرحال، فرمووُکھ، اگر حُکُم دِمو مٲرِو تہٕ مۄکلیو قٕصے۔ فرمووُکھ، نہ، یَلَے ترٛاوہوکھ۔ کیٛاہ ترٛاوہوکھ؟ یَلہٕ ترٛاوہوکھ، شاید کلمہٕ پرن، جنتس گژھن۔ کوٚت گژھن؟ جنتس گژھن۔ یِم ٲسۍ نا پنٕنۍ رِشتہٕ دار سٲری؟ ٲسۍ نا؟ تۄہہِ گژھِ تعجب، تتھ منٛز اوس پنُن چچہِ بابہٕ رسول پاک صلی اللہ علیہ وسلم، بیٚیہِ اوس پنُن داماد۔ کُس؟ حضرت ابو العاص رضی اللہ تعالیٰ عنہ۔ یعنی رحمتاً للعالمینن کوٚر ابو بکر صدیق سٕنٛز راے پسند تہٕ دِتُکھ فٲصلہٕ۔ چلو گوٚو فٲصلہٕ، ترٛٲیِکھ سا یَلہٕ۔ پروردگارن کٔر آیت نٲزِل۔ کیٛاہ؟ ییٚمیُک خلاصہٕ چھُ یہِ کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کٔروٕ راے قبوٗل کٔمۍ سٕنٛز؟ ابا بکر صدیقن ہٕنٛز۔ ہا؟ مےٚ ٲس راے پسند عمر فاروق سٕنٛز۔ مےٚ ٲس راے کٔمۍ سٕنٛز پسند؟ کٕہٕنٛز؟ یعنی تی اوس کرُن یہِ عمر فاروقو فرمو۔ وٕچھتو شان کۭژاہ بٔڑ چھِ حضرت عمر فاروقس۔ تہٕ بہرحال فرمووُکھ کہِ رسول اللہ صلی اللہ علیہ وسلم چھُ اِنسٲنیت خٲطرٕ رؤوف۔ رحیم، سٮ۪ٹھاہ مہربان، زبردست مہربان۔ الحمدللہ۔ اس لیے اوس اللہ تعالیٰ ہاوان کہِ یتھ اُمتس منٛز۔ پتہٕ فرموو، مےٚ ہسا وُچھ اُمتٕکۍ گۄناہ۔ کیٛاہ؟ تۄہہِ چھا دھیان مےٚ کُن؟ اکھ گۄناہ وُچھُم سُہ، سُہ چھُنہٕ اَسہِ نِش گۄنہٕے۔ ہاں، اکھ گۄناہ وُچھُکھ سُہ، سُہ چھُنہٕ اَسہِ نِش، اَسہِ نِش چھُنہٕ سُہ گۄناہ مُجرٕہٕے۔ نہ حظ، بِلکُل نہٕ کِہیٖنۍ۔ مگر تِمو فرموو، اَمے سۭتۍ ووتُم زیادٕ تکلیٖف۔ ہاں، اَمہِ گۄناہ سۭتۍ ووتُم۔ اما سُہ کُس سا گۄناہ چھُ؟ فرمووُکھ، أکۍ شخصن اوس قرآنِ پاکُک سوٗرٕ یاد کوٚرمُت۔ کیٛاہ؟ مثلاً عم سپارٕ، یا سورہ یاسین، یا سورہ رحمان، یا پانٛژھ ٲٹھ سوٗرٕ، والتین والزیتون، یہِ اوس أمۍ یاد کوٚرمُت۔ تَمہِ پتہٕ گوس مٔشِتھ، تَمہِ پتہٕ گوس، فرمووُم، یہِ وُچھُم گۄناہن منٛز لیکھِتھ، اَمہِ سۭتۍ گوم زیادٕ تکلیٖف، اَمہِ سۭتۍ گوم۔ سوال یہِ نہ چھُنہٕ باسنٕے گۄناہ۔ أکِس شخصس اوس سورہ یاسین شریف یاد، وۄنۍ چھُس نہٕ یادٕے۔ عم سپارٕ اوسُس یاد، وۄنۍ چھُس نہٕ یادٕے۔ سورہ رحمان اوسُس یاد، وۄنۍ چھُس نہٕ یادٕے۔ والشمس وضحاہا اوسُس یاد، وۄنۍ چھُس نہٕ۔ دوستو، یہِ چھُنہٕ صرف یُتُے یوت مسلہٕ کینٛہہ۔ والتین گوس مٔشِتھ، اَمیُک معنی گوٚو، گۄڈٕ اوس یہِ جُڑِتھ دیٖنَس سۭتۍ۔ کَتھ سۭتۍ؟ گۄڈٕ اوس یہِ جُڑِتھ قرآنِ مجیدس سۭتۍ، توے تہِ اوسُم یہِ سوٗرٕ یاد کوٚرمُت۔ وۄنۍ دوٗریو یہِ دیٖنہٕ نِش تہٕ قرآنِ پاکہٕ نِش، پرٛون تہِ گوٚو أمِس مٔشتھٕے، پرٛون تہِ گوٚو أمِس۔ بیٚیہِ اوسُس یہِ قرآنِ مجیٖد، یہِ اوسُس دولت، ٲخرتٕچ دولت۔ کیٛاہ؟ وُنہِ اوس نا سون یہِ نظم خان پران، یِم نا نظم پٔر کہ چڑھتا جا اور پڑھتا جا، چڑھتا جا اور پڑھتا جا۔ ٲخری کلام بڑٕ گہرٲیی سان بوزُن۔ یتھ اُمتس متعلق چھِ دۄن قٕسمن ہٕنٛز پیشن گویی۔ کٔژن؟ پیشن گویی گژھِ نا برابر کِنہٕ نہٕ؟ آسمان بدلہِ، زٔمیٖن بدلہِ، زوٗن بدلہِ، تارک بدلن، ہیٚکن بدلِتھ، مگر تہِ بدلہِ نہٕ کینٛہہ۔ کیٛاہ؟ تتھ گژھِ نہٕ ادلہِ بدل کینٛہہ۔ کتھ؟ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ موضوع زیوٗٹھ تہٕ وٲتتھٕے، بدلہِ کیٛازِ نہٕ؟ کینٛہہ بدلہِ نہٕ۔ یہِ تِمو فرموو، تہِ گژھِ برابر۔ مےٚ پزِ آیتہٕ زٕ قرآنِ پاکس منٛز۔ اکہِ آیہِ کریٖمُک مفہوٗم چھُ الگ، بیٚیہِ آیہِ کریٖمُک مفہوٗم چھُ الگ۔ مےٚ پٔرۍ زٕ حدیث مبارک، بلکہِ ترٛےٚ پٔرِم۔ کٔژ؟ تِمو منٛز چھُ اکہِ حدیث مبارکُک مفہوٗم الگ، بیٚیہِ حدیث مبارکُک مفہوٗم چھُ الگ۔ چھِ دۄشوے پیشن گویی، چھِ دۄشوے۔ اکھ حدیث پاک کیٛاہ پوٚر مےٚ؟ کیف بکم، کیٛاہ؟ اذا فسق فتیانکم۔ فرمووُکھ، اے صحابہ، تُہُنٛد کیٛاہ حال آسہِ تَمہِ ساتہٕ؟ اذا فسق فتیانکم، ییٚمہِ ساتہٕ تُہٕنٛدۍ نوجوان فاسق تہٕ فاجر بنن۔ خداے بچٲیِن اَسہِ سارنٕے۔ ییٚمہِ ساتہٕ تُہٕنٛدۍ نوجوان کیٛاہ بنن؟ فاسقُک معنی گوٚو یُس بے دیٖن گژھِ۔ کیٛاہ گژھِ؟ خدایا نجات۔ یُس کیٛاہ گژھِ؟ بے دیٖن گوٚو۔ بالکل ژھُنُن ترٛٲیِتھ دیٖن۔ فاسق تہٕ فاجر چھِ وَنان تٔمۍ سٕے۔ وطغی نساؤکم، تَمہِ ساتہٕ کیٛاہ حال آسہِ تُہُنٛد، ییٚمہِ ساتہٕ تُہٕنٛزٕ زنانہٕ سرکش گژھن۔ کیٛاہ گژھن؟ سرکش چھُ فارسی لفظ۔ اَمیُک معنی گوٚو، یِتھ کٲٹھۍ جانورس چھِ آسان گُدوم گٔنٛڈِتھ ۂٹِس، سُہ چھُنہٕ ژلان۔ ییٚمِس نہٕ وۄنۍ گُدومٕے آسہِ، سُہ روزِ تٔتی کِنہٕ سُہ ژَلہِ؟ چھا کِنہٕ نہٕ؟ سُہ دوٗرِ خبر کوٚت گژھِ۔ پتہٕ بہٕ تٔمِس ہوٗنۍ کھٮ۪ن سا کِنہٕ پھاٹھ لَدِنَس؟ سرکش چھُ وَنان أمۍ سٕے۔ سرکش کیٛاہ؟ ییٚمۍ پَنُن کَلہٕ آسہِ کوٚڑمُت نٮ۪بر، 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 نٮ۪بر تہٕ ٹِکِل تھوٚوُن تٔتھی تہٕ گُدوم تہِ تھوٚوُن، رَز تھٲوٕن تٔتھی، رَزِ روٚستُے گوٚو خبر کوٚت ووت۔ سرکش۔ صحابہٕ صٲبو کوٚر عرض، "ان ذلک لکائن یا رسول اللہ صلی اللہ علیہ وسلم۔" کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ یہِ ہیٚکیٛاہ؟ یہِ بنیٛا؟ فرمووُکھ، "نعم، بنہِ، یہِ گژھِ۔ واشد منہ، اَمہِ کھۄتہٕ زیادٕ سخت گژھِ، اَمہِ کھۄتہٕ زیادٕ، اَمہِ کھۄتہٕ زیادٕ سخت کیٛاہ گژھِ؟" خواتین تہِ گژھن سرکش، نوجوان گژھن فاسق و فاجر۔ اَمہِ کھۄتہٕ کیٛاہ گژھِ؟ یہِ چھا کم؟ فرمووُکھ، اَمہِ کھۄتہٕ زیادٕ سخت گژھِ، ییٚلہِ لُکھ وٕچھن بُرٲیی چھِ عام، بُرٲیی چھِ، نافرمٲنی چھِ عام، مگر وَنن وول آسہِ نہٕ کٕہٕنۍ۔ ہاں، وَنن وول آسہِ نہٕ، وَنی نہٕ کانٛہہ۔ عرض کوٚرُکھ، کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ ووٚنُن، اَمہِ کھۄتہٕ بدتر گژھِ۔ کیٛاہ؟ اَمہِ کھۄتہٕ بدتر کیٛاہ گژھِ؟ ییٚمہِ ساتہٕ یہِ اُمت گۄناہَس دَپہِ یہِ چھِ نیکی، نیکی دَپہِ یہِ چھُ گۄناہ۔ یہِ چھِ نیکی دَپہِ یہِ کیٛاہ چھُ؟ اَتے معاملے عجیٖب گوٚو، اَتے اُلٹہٕ گوٚو معاملہٕ۔ ہیوٚتُن تہِ گژھُن۔ اکھ بٔچی سمکھے مےٚ اَکہِ دۄہ پرچشمہٕ چندس۔ معموٗلات کۭتیاہ چھِ کران تہٕ زندگی کِژھ چھِ گُزاران، سبحان اللہ۔ تٔمۍ ووٚن، ییٚلہِ مےٚ پردٕ لوگ کرُن، مےٚ ووٚن أکۍ، دوٚپُن، "ہے، یہِ کیٛاہ چھُ ژےٚ توٗبرا ہیوٗ نٲلۍ تھوٚمُت بٕتھِس؟" یہِ ٲس برونٛٹھ گُپنن گنٛڈان۔ کیٛاہ؟ یِہوٚے کیٛاہ گوٚو کہِ ییٚلہِ تۄہہِ نیکی باسِوٕ گۄناہ، گۄناہ باسِوٕ نیکی۔ اَز ہے سٲری چھِ آسان وۄڑنٕے تہٕ ژےٚ کیٛاہ تھوٚمُت یہِ؟ بیٛاکھ لٔڑکی گٔیے پردٕ کٔرِتھ، مٲنٛزِ راتھ ٲسٕکھ، تیٚلہِ سٲری بٲژ گٔے تہٕ تٔمِس کَتہِ تھٲیہَن گَرِ؟ تٔمۍ موج مَتییَس، ماس مَتییَس تہٕ بہرحال نِیَکھ۔ سۄ گٔے تٔتھۍ لِباسَس منٛز۔ ماجہِ کٔرٕس اَتھَس تھَپھ، دوٚپنَس، "ژےٚ کیٛاہ گوٚوُے؟ چھَکھ نہ وٕچھان نوٚم؟" تِمَن اوس سارنٕے مَستَس کنٛگیا ونٛگیا کٔرِتھ، یوٚتام پَتھ کُن شیٖرِتھ، کَلَس پٮ۪ٹھ اوس نہٕ کِہیٖنۍ۔ دوٚپنَس، "وٕچھ، ژےٚ کیٛاہ گوٚوُے؟ وٕچھ، ژٕ ہاے منٛدچھایَکھ، ژٕ ہاے۔" یعنی ییٚمِس بُرقہٕ چھُ، ییٚمِس عبایا چھُ، سۄ منٛدچھایہِ۔ اور ہُم لَدَن مٲلِس ماجہِ ہُنٛد ناو آسمانَس۔ یہِ کیٛاہ گوٚو؟ ییٚلہِ تۄہہِ گۄناہ باسیو ثواب، ثواب، یعنی رٕژ کٲم باسیو خراب، خراب کٲم باسیو رٕژ۔ صاحب صٲبو کوٚر عرض، یہِ گژھِ ہا؟ فرموو، یہِ گژھِ۔ یہِ چھِ پیشن گویی، کیٛاہ چھِ؟ اَتھ منٛز چھُ اکھ اہم نۄقطہٕ یاد تھاوُن۔ سُہ نۄقطہٕ کیٛاہ چھُ؟ سوال، پیشن گویی ہُنٛد مطلب گوٚو کیٛاہ؟ پیشن گویی ہُنٛد اکھ گوٚو لفظی ترجمہٕ، اَمیُک معنی گوٚو برونٛٹھٕے کینٛہہ وَنُن، برونٛٹھٕے وَنُن، قبل از وقت۔ بیٛاکھ معنی چھُ کہِ پیشن گویی کٔر تِمو اَمہِ موٗجوٗب تاکہِ اُمت بچہِ اَمہِ نِش۔ کِتھ کٲٹھۍ بچہِ؟ خۄدا رٔچھِن، سہلاب ییٚلہِ کھسن وول آسہِ، اعلان چھِ کران ریڈیوَس پٮ۪ٹھ، ہے، ہٮ۪سَس منٛز روٗزیو، سہلاب ہیوٚتُن ہیوٚر ہیوٚر کھسُن۔ اَمیُک معنی گوٚو، یِم سنیرس آسن، تِم کٔرِو بچاونٕچ کوٗشِش۔ راتھٕے اوسُس بہٕ أکِس گرس، مےٚ دوٚپُس، "تۄہہِ اوسوٕ ییٚتہِ سہلاب کھوٚتمُت؟" دوٚپُن، "تَس کھوٚتمُت حظ اوس۔" مےٚ دوٚپُس، "کوٚتام؟" دوٚپُن، "یوٚتام۔" مےٚ دوٚپُس، "تُہۍ ٲسوا ژٔلمٕتۍ؟" دوٚپُن، "نہ حظ، أسۍ ٲسۍ ییٚتہِ ہیٚرِ پیورَس حظ، البتہ بٔنِم سٹاک اوس سورُے ہیوٚر کھولمُت۔" گوٚو تِمن ووٚنُکھ برونٛٹھٕے، ہے، أتھۍ ہسا ہٮ۪سَس منٛز روٗزیو۔ تِمو دوٚپ، ہو، اورٕ چھُ سہلاب پکان، اورٕ چھُ سہلاب، لہذا کٔرِو کوٗشِش۔ تِمو ووٚٹھ سورُے ٹاٹھ واٹھ وغیرہ سٲری تھٲیِکھ ہیٚرِ تہٕ کھٔتۍ پانہٕ تہِ ہیوٚر۔ بچووا سامان کِنہٕ نہٕ؟ زُو بچووا کِنہٕ نہٕ؟ اگر تِم بۄنہٕ کَنہِ شۄنٛگہِ ہن، دَپہِ ہن، یور واتہِ نہٕ کِہیٖنۍ۔ مگر ووٚنہے، تِم پھٹن نہ سٲری۔ گوٚو، پیشن گویی چھِ اَمہِ موٗجوٗب یِوان کرنہٕ، تاکہِ سہلاب نِش بچن لُکھ، تِم بچاون پنُن عیال، پنُن پان تہٕ بیٚیہِ بچاون پنُن مال۔ واریاہو دُکاندارو کوٚڑ دُکانو منٛز مال، کوٚڑکھا کِنہٕ نہٕ؟ اَکہِ ؤری گٔے کرٛٮ۪کھ، خۄداے بچٲوِن، دوٚپ، بُنیُل گژھِ۔ کیٛاہ؟ تۄہہِ آسہِ یاد۔ تہٕ فونن پٮ۪ٹھ لگٲیِکھ فون، ہیلو، ہو، بُنیُل گژھِ۔ اَسا، یہِ چھِ بُرٕ خبر۔ دَپان، بُرٕ خبر چھِ جل جل پھٔہلان۔ یکدم پھٔہلے سٲرسٕے کٔشیٖرِ منٛز یہِ بُرٕ خبر۔ کھۄفتن پتہٕ سٲری چھِ آنٛگنس منٛز۔ کتھ منٛز چھِ؟ نہ حظ، آنٛگنن منٛز۔ راتس چھِ آنٛگنس منٛز۔ تہِ چھَنہٕ پتہ کِنہٕ 2:30 بجہِ گژھِ کِنہٕ 3:30 گژھِ، 4 بجہِ گژھِ کِنہٕ 5 بجہِ گژھِ۔ سٲری چھِ بِچٲرۍ، سُہ کُس شۄنٛگہِ؟ سوال، آنٛگنن منٛز کیٛازِ درٛاے؟ آنٛگنن منٛز درٛاے اَمہِ موٗجوٗب، اگر خۄدا رٔچھِن بُنیُل گژھِ تہِ، کم از کم زُو تہٕ بچہِ۔ مکان ہیٚکن نہٕ بچٲیِتھ کینٛہہ، تتہِ کیٛاہ تھپھ کرِ نا سا؟ زُو تہٕ بچہِ۔ شُرۍ وُرۍ کٔرِکھ سٲری، لۄکٕٹۍ شُرۍ تہِ کٔرِکھ۔ نہ حظ، لوسہٕ کٔڑِکھ نٮ۪بر۔ یِم بِچٲرۍ بُڈٕ ٲسۍ نا گٔمٕتۍ، یِم نہٕ ؤتھِتھ ٲسۍ ہٮ۪کان کینٛہہ، تِم کٔڑِکھ کوٚت؟ دوٚپُکھ، ٹوٹھیو تا ٹاٹھیو، مَرُن چھُو، کوٚڑُکھ سُہ تہِ۔ معلوم سپدیو، پیشن گویی چھِ اَمہِ موٗجوٗب یِوان کرنہٕ تاکہِ لُکھ بچن تَمہِ مُصیٖبتہٕ نِش۔ یہِ چھا معنی کِنہٕ نہٕ؟ پیشن گویی فرمو رسول اللہ صلی اللہ علیہ وسلمو، تاکہِ میون اُمتی بچہِ اَمہِ نِش۔ شرابٕچ پیشن گویی کٔرٕکھ، شراب گژھِ عام، اَمیُک معنی گوٚو میانہِ اُمتی یِتھ نہ ژٕ چھکھ۔ فرموکھ رُشوت گژھِ عام، اَمیُک معنی گوٚو میانہِ اُمتی یِتھ نہ ژٕ رُشوت رٹکھ۔ پر نماز کرن غارت، کیٛاہ کرن؟ غارت گوٚو نمازِ وُڑاین سٲری۔ جمعہ تہِ آسن أڑۍ پران، خداے نجات۔ میانہِ اُمتی یِتھ نہٕ ژٕ نمازِ منٛز سُستی کرکھ۔ لُکہٕ ہُنٛد حق کھٮ۪ن، میانہِ اُمتی یِتھ نہٕ ژٕ لُکہٕ ہُنٛد حق کھٮ۪کھ۔ مرد لاگن ریشم، بیٚیہِ لاگن سۄن، میانہِ اُمتی، ژٕ ہا چھُکھ مرد، یِتھ نہ ژٕ سۄن لاگکھ، یِتھ نہ ژٕ۔ یہِ چھُنہ اَمیُک معنی، یعنی ژٕ بچ یِمو چیٖزو نِش۔ بہرحال، پیشن گویی گٔے برابر، پیشن گویی گٔے۔ کیٛاہ فرموکھ؟ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ سبحان اللہ، کیٛاہ شان چھُ۔ محشرُک مٲدان آسہِ، کیٛاہ آسہِ؟ اولین آخرین آسن۔ کُنہِ ساتہٕ گژھِ کرُن محشر کہِ مٲدانُک تہِ تھوڑا نا تصور کہِ اما محشرُک مٲدان ییٚلہِ آسہِ، پتہٕ کِتھ کٲٹھۍ آسہٕ بہٕ، کتٮ۪ن آسہٕ، پتہٕ کِتھ کٲٹھۍ آسن لُکھ ننگے، پتہٕ آسن پکان، آواز آسن نہٕ کُنے، اور کِتھ کٲٹھۍ کرن پتہٕ لُکن کھڑا، نیٖرِو قبرو منٛز۔ ونفخ فی الصور فإذا هم من الأجداث إلى ربهم ينسلون۔ اتے کِتھ کٲٹھۍ دِن گۄڈٕنیتھ ڈیکس ژٔنٛڈ، خدایا نجات۔ قالوا يا ويلنا من بعثنا من مرقدنا۔ افسوس، أسۍ کٔمۍ کٔرۍ زِندٕ؟ اوٚتام ٲسٕے گنڈٕ گنڈٕ، وۄنۍ چھَس نہٕ گنڈٕ گنڈا آوازٕے۔ هذا ما وعد الرحمن وصدق المرسلون۔ اَمہِ کُے وعدٕ اوس کوٚرمُت حضرت رحمانن، حضرت نبیو پوٚز فرمو، نبیو فرموکھ، کرٛیکھ دی بیت المقدسس نِش اسرافیل علیہ السلام۔ کیٛاہ؟ آلو کرِ أڑجن، کٕمن؟ اے دۄڈ أڑجو، نیٖرِو، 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 نیٖرِو قبرو منٛز۔ کیٛاہ نیرِ؟ اور ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، ساروی کھۄتہٕ گۄڈٕنیتھ نیرٕ بہٕ پننہِ قبرِ شریف منٛز۔ کمہِ منٛز؟ اَدٕ تِم چھِنہ محفوٗظ؟ اَدٕ تِم چھِ تِتھَے کٲٹھۍ برابر۔ تَمہِ کھۄتہٕ زیادَے شان چھَکھ تھٔز تہٕ کَم نہٕ۔ فرمووُکھ، بہٕ ییٚلہِ پننہِ قبرِ شریف منٛز نیرٕ، بٕے نیرٕ گۄڈٕنیتھ، مےٚ برونٛٹھ نیرِ نہٕ کٕہٕنۍ اولادِ آدم، نہ نبی مرسل تہٕ نہ کانٛہہ ولی خدا۔ بٕے نیرٕ گۄڈٕنیتھ۔ مےٚ آسہِ انتظارس جبریل امین علیہ الصلوۃ والسلام براق ہٮ۪تھ۔ کیٛاہ ہٮ۪تھ؟ بیٚیہِ آسہِ تٔمۍ اوٚنمُت جنتُک لباس۔ کتیُک؟ سُہ پِلناوِ مےٚ جنتُک لباس تہٕ بہٕ لاگہٕ جنتُک لباس تہٕ سوار گژھٕ کٔمِس؟ براقس۔ اور براق نی مےٚ توٚتتھٕے ییٚتٮ۪تھ پروردگارن میانہِ خٲطرٕ تخت آسہِ بِچھومُت۔ کیٛاہ آسہِ بِچھومُت؟ تخت۔ اور تتھ تختس پٮ۪ٹھ ہیٚکہِ نہٕ نہ کانٛہہ ملٲیِک بِہِتھ، نہ کانٛہہ نبی مرسل بِہِتھ۔ سوالٕے چھُنہٕ پٲدٕ گژھان، تختس پٮ۪ٹھ بیٚہہِ صرف رسول اکرم صلی اللہ علیہ وسلم۔ أتی چھُ انسانس سونٛچُن، اما یِم منظر کِتھۍ آسن، یِم منظر کِتھۍ آسن۔ بہرحال، أمِس یی وننہٕ، إن كانت إلا، أمِس یی وننہٕ، هذا ما وعد الرحمن وصدق۔ اَکَے کرٛٮ۪کھ، دوٚیِم دی نہٕ سُہ۔ کُس؟ اسرافیل علیہ السلام۔ اکھ کرٛٮ۪کھ کتہِ چھُ لیکھِتھ؟ قرآن پاکس منٛز۔ إن كانت إلا صيحة واحدة فإذا هم جميع لدينا محضرون۔ إن كانت إلا صيحة واحدة، اَکٕے کرٛٮ۪کھ آسہِ، کیٛاہ؟ فإذا هم جميع لدينا محضرون، سٲری گژھن حٲضِر مےٚ برونٛٹھ کَنہِ، یہِ چھُ اللہ تعالیٰ فرماوان۔ بہرحال، محشر کِس مٲدانس منٛز کرن اکھ شکایت۔ کٔژ؟ اکھ شکایت کرن رسول پاک صلی اللہ علیہ وسلم رب العالمینس برونٛٹھ کَنہِ، بس اکے۔ یہِ شکایت کرن نہٕ کینٛہہ، پروردگارا، یِمو لگایہِ مےٚ کنہِ، پتہٕ گوم دندانہِ مبارک زخمی، گوٚوا زخمی کِنہٕ نہٕ؟ اور بیٚیہِ کیٛاہ کیٛاہ حملہٕ کٔرِکھ تہٕ چہرے مبارک گوٚو۔ ییٚلہِ چہرے مبارک زخمی گوٚو، یُس تِمن ٹوٗپۍ ٲس نا، شِشتٕروٗ ٹوٗپۍ، تتھ آسہٕ ہٲنکلہٕ، کیٛاہ؟ تَمہِ ہٲنکلہِ ہٕنٛدۍ زٕ پٲے ٲسۍ ژٲمٕتۍ یتھ منٛز، کتھ منٛز؟ یتھ حض رویہِ مبارکس منٛز۔ صحابہٕ صٲب فرماوان، أکۍ صحابہٕ صٲبن ٲس کڑٕنۍ، مگر مےٚ دوٚپُس، نہ، بہٕ کڑٕ پانے۔ اتھ سۭتۍ اگر لمو، اتھ ہیٚکہِ دَڑٕ لٔگِتھ زورٕ، تکلیف واتہِ رسول پاک صلی اللہ علیہ وسلم۔ فرمووس، نہ، بہٕ کڑٕ نہٕ اتھ سۭتۍ کینٛہہ، بہٕ کڑٕ دندٕ سۭتۍ۔ کمہِ سۭتۍ؟ دند ییٚلہِ لوران چھُ وارٕ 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 کڑان، دند چھُنہ ٲیِل، خاص طور چھِنہ برونٛٹھِم زٕ دند۔ تٔمِس صحابہٕ صٲبس آو دندٕے نیٖرِتھ، کیٛاہ؟ فرموو، نیٖرِن، پرواے چھُنہٕ کینٛہہ۔ پتہٕ لوگُن بیٚیہِ تتھ لمُن لمُن دند سۭتۍ، پتہٕ درٛاس بیٛاکھ اکھ تہِ۔ پتہٕ کیٛاہ درٛاس؟ کوتاہ ٹوٹھ چھُ اوسمُت تِمن رسول پاک صلی اللہ علیہ وسلم۔ یہِ شکایت کرن نہٕ کینٛہہ۔ نہ، نہ۔ البتہ تیٚلہِ کیٛاہ شکایت کرن؟ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ اے میانہِ پاک پروردگار، مےٚ اوس پننِس اُمتس دیُتمُت قرآنِ مجیٖد۔ کیٛاہ؟ مےٚ دِژیو پننِس اُمتس، پننِس قومس قرآنِ مجیٖد۔ دوٚپمَکھ، یہِ چھو خۄداے سٕنٛز کِتاب، ییٚمِکۍ حقوٗق کٔرِو برابر، اتھ پٮ۪ٹھ أنِو ایمان، اتھ پٮ۪ٹھ کٔرِو پژھ، امِچ تلاوت کٔرِو، اتھ مطابق گُزٲرِو پنٕنۍ زندگی۔ مگر یِمو تھوٚو یہِ قرآنِ پاک پانس نِش واریاہ دوٗر، مہجوٗرا، دوٗر تھوٚوُکھ۔ یہِ شکایت کرن۔ دوستو، اُمت دوٗرے قرآنِ پاک نِش۔ ڈگری چھُ کران انسان خبر کۭژاہ، M.Tech، B.Tech، PhD، کم تام یِم سٲری، مگر قرآن پاک چھُنہٕ وُنہِ تگان پرُن کِہیٖنۍ۔ پتہٕ کر پرِ انسان؟ اکھ بُزرگ اوس أکِس جایہِ، سُہ اوس پرناوان نٮ۪ماز بڑٕ اطمینان سان۔ کیٛاہ؟ رکوع، سجدٕ۔ پتہٕ ییٚلہِ پانہٕ نٮ۪ماز پرِ، سۄ تہِ اوس پران اطمینان سان۔ کیٛاہ اوس پران؟ دوٚپُس، ہتا، ییٖژ اطمینان سان چھُکھ ژٕ نٮ۪ماز پران، رکوع تہِ سجدٕ تہِ، یہِ کیٛازِ؟ فرموس، نہ حظ، وۄنۍ کۄس زندگی روٗزٕم؟ 60 ہیوٚر گوس۔ کٔژ؟ 60 ہیوٚر گوس۔ وُمرِ اوسُس پران ژلہٕ لارِ نٮ۪ماز۔ کیٛاہ اوسُس پران؟ بامبرِ بامبرِ نٮ۪ماز، نہ رکوع سیوٚد، نہ سجدٕ سیوٚد۔ وۄنۍ کٕم دۄہ روٗدِم؟ وۄنۍ کٕم؟ 4 ؤری چھِ ما، 2 ؤری چھِ ما؟ کم از کم یِمنٕے 4 تہٕ 2 ؤرین پرٕ مےٚ اطمینان سان نٮ۪ماز۔ ٲخٕر ژلہٕ لار گٔیَم وُمرِ۔ نٮ۪ماز لاگنہٕ برونٛٹھٕے چھِ آسان سلام پھِرنٕچ فِکِر کہِ جل جل گژھ تہٕ گاسہٕ چھُم اَنُن، جل جل گژھ تہٕ آب چھُم لٲگِتھ وارِ، جل جل گژھ تہٕ ڈوٗنۍ چھُم سۄمبراوٕنۍ، جل جل گژھ تہٕ گُڑٲے تہٕ کٹٲے چھَم کَرٕنۍ، جل جل چھُم گژھُن فلٲنۍ جایہِ چھُم واتُن، تَتہِ چھُم سودا اَنُن۔ دوٚپنَس، وُمرِ گٔیَم جلد بٲزی نٮ۪مازِ منٛز، وۄنۍ چھُس بُڈیومُت، وۄنۍ تہِ ییٚلہِ جلد بٲزی کَرٕ، پَتہٕ کٕم دۄہ یِنہٕ ییٚمہِ سۭتۍ بہٕ نٮ۪ماز پَرٕ اطمینان سان؟ دوستو، خبر سُہ واقعہ کوٚرا مےٚ ییٚتہِ بیان کِنہٕ نہٕ؟ اگر نہٕ بوٗزمُت آسہِ، بوٗزِو۔ مےٚ نِش آو جوان اکھ، اتھ منٛز چھُ سبق سانہِ خٲطرٕ۔ کُس آو؟ دوٚپ، مےٚ چھُ کمرس دود۔ کتھ؟ کمرس مےٚ دود۔ مےٚ دوٚپُس، گوٚبُر، ژٕ پَر الم نشرح لک صدرک۔ وۄنۍ وَنہٕ حظ بہٕ کٔژِ لٹہِ پَرکھ، کر پَرکھ، پتہٕ کیٛاہ کَرکھ؟ أمۍ ووٚن واپس، دوٚپُن، مےٚ چھُنہٕ یاد کِہیٖنۍ۔ یہِ چھُنہٕ ملالے، الم نشرح لک صدرک آسہِ نہٕ یتھ منٛز تہِ واریاہن یاد کینٛہہ۔ مےٚ دوٚپُس، مےٚ وَن تہٕ جوانا، 28-30 وُہُر آس پاس، مےٚ دوٚپُس، ژےٚ کٔژ سوٗرٕ چھِ یاد اَمہٕ سپارِ ہِنٛدۍ؟ کٔژ؟ تۄہہِ چھا دھیان مےٚ کُن؟ ٲخری کلام۔ ژےٚ کٔژ سوٗرٕ چھِ یاد اَمہٕ سپارِ ہِنٛدۍ؟ دوٚپُن، کٕہٕنۍ نہٕ۔ کیٛاہ دوٚپُن؟ دوٚپُن، مےٚ نَے کٕہٕنۍ یاد۔ مےٚ دوٚپُس، ہتا ژٕ کیٛاہ وَنان، مےٚ چھُنہٕ کٕہٕنۍ یاد۔ تو فلق ناس چھُے نا ژےٚ یاد؟ دوٚپُن، نہ۔ مےٚ دوٚپُس، تیٚلہِ آسہِ نہٕ ژےٚ التحیات تہِ یاد کِہیٖنۍ۔ دوٚپُن، سُہ تہِ چھُم نہٕ یاد کِہیٖنۍ۔ رب العالمین چھُم گواہ، پرٛژھم محشر کِس مٲدانس منٛز، ژےٚ ما ووٚنُتھ ادلہِ بدل؟ وَنہٕ کیٛازِ ادلہِ بدل؟ اَمہِ پتہٕ بوزنووُم الحمد شریٖف۔ کیٛاہ؟ کیٛاہ بوزنووُم؟ ایاک نعبد و ایاک نستعین۔ اوٚتن ییٚلہِ ووت، اَمہِ پتہٕ کٔرٕن ژھۄپ۔ کیٛاہ کٔرٕن؟ أمِس پَرُ۔ دوٚپُن، مےٚ چھُ یُتُے یاد۔ مےٚ چھِ، کیٛاہ چھُم؟ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ نیرن پرٛٲنۍ، پتھ کُن کیٛاہ روزِ؟ فرموو کوٚش، کٕنکہٕ کوٚش۔ کیٛاہ؟ مےٚ نِش آو جوان اکھ، دوٚپُن، بہٕ چھُس ہالینڈ کٲم کران۔ کتہِ؟ پتہٕ دوٚپُن، کینٛہہ وظیفہ دِتہٕ ایمان گوٚژھ روزُن تتہِ محفوٗظ۔ مےٚ دوٚپُس، تتہِ کۭتیاہ مُسلمان؟ دوٚپُن، کمٕے۔ کٔژ تام پٔرسنٹ؟ مےٚ دوٚپُس، باقٕے کیٛاہ؟ دوٚپُن، باقٕے چھِ کرسچن، عیٖسٲے۔ مےٚ دوٚپُس، یِم تِم کٔژ تام پٔرسنٹ مُسلمان چھِ، تِمن چھا دیٖنس سۭتۍ کینٛہہ تعلقہ کِنہٕ کِہیٖنۍ نہٕ؟ دوٚپُن، پرٛانٮ۪ن چھُ، نَیَن نہٕ کِہیٖنۍ۔ پرٛانٮ۪ن۔ مےٚ دوٚپُس، اَدٕ نَیَن کیٛازِ چھُنہٕ؟ دوٚپُن، تِم چھِ سٲری بٔنۍمٕتۍ ایتھیسٹ۔ کیٛاہ؟ یعنی ایتھیسٹ گوٚو، یِم چھِ دَپان، خۄداے چھُیی نہٕ، خۄداے۔ مُسلمانَن ہٕنٛدۍ بَچہِ سٲری اَنٛد ہٮ۪تھ۔ تَتہِ کیٛاہ روٗد بقایا؟ ہاں؟ أکِس جایہِ گُزریو بُزرگا اکھ، تُہُنٛد سُہ، شاید اوس سُہ نیٚچوِ سُنٛد نیٚچوٗ اوسا کِنہٕ کورِ ہُنٛد، بہرحال پوتا کِنہٕ نواسا، سُہ اوس مےٚ منٛزٕ منٛزٕ فون کران، ہے، بب چھُ بٮ۪مار، بب چھُ بٮ۪مار۔ اَکہِ دۄہ کوٚرُم فون، دوٚپُن، بب گُزریو۔ مےٚ دوٚپُس، انا للہ۔ منٛزٕ گوٚو کوٗت تام کال، دوٚپُن، ہے، مےٚ وُچھ بب خوابس منٛز۔ کیٛاہ؟ مےٚ دوٚپُس، کیٛاہ وُچھُتھ؟ تہٕ مےٚ پرٛژھو ببس، مےٚ دوٚپُس، او ببو، کیٛاہ حالا چالا چھُ؟ مےٚ دوٚپُس، ژےٚ ٲس یا پتہ یہِ چھُ گُزریومُت خوابس منٛز؟ دوٚپُن، مےٚ ٲس خوابس منٛز تہِ پتہ یہِ چھُ گُزریومُت۔ مےٚ دوٚپُس، ہو ببا، وَن کیٛاہ حالا چالا چھُ؟ تٔمۍ دوٚپ، ہو، اَسہِ ہا گژھِ مغفرت، اَسہِ، مگر تۄہہِ ہا چھُو خطرٕ۔ کیٛاہ دوٚپنَس؟ اَسہِ گژھِ کٕمن؟ تَتھ پرٛانٮ۪ن حظ۔ مگر تۄہہِ چھُو، تٔمِس آسٮ۪کھ نہٕ ہومُت برزخس منٛز تَتہِ کہِ پرٛانٮ۪ن چھُ توتہِ ایمان چھکھا کِنہٕ نہٕ محفوٗظ یا ایمانٕچ چھکھ فِکِر۔ مگر دوٚپنَس، تۄہہِ چھُو جوانن خطرٕ۔ کیٛازِ؟ ییٚلہِ نہٕ أمِس فِکرٕے ٲس۔ بہرحال، یہِ چھُ اکھ پہلوٗ۔ کیٛاہ؟ اکھ پہلوٗ، اُمت کِتھ کٲٹھۍ دوٗرِ اَمہِ نِش۔ دوٚیِم پہلوٗ، انا نحن نزلنا الذکر وانا لہ لحافظون۔ پوٚز کلام، ہُہ تہِ پوٚز، یہِ تہِ پوٚز۔ اللہ تعالیٰ فرماوان، اَسہِ کوٚر قرآن پاک نٲزِل۔ کیٛاہ؟ اَسہِ کوٚر قرآن پاک، رٲچھ کروس پانے، رٲچھ کروس۔ اَمیُک معنی گوٚو، مِٹِتھ ہیٚکہِ نہٕ یہِ کینٛہہ۔ گوٚو، ہۄ پیشن گویی تہِ گٔے برابر، یہِ پیشن گویی گٔے برابر۔ ییٚمہِ اُمتٕکۍ واریاہ افراد آسن تِم، جوان، بُزرگ، تاجر، زمیٖندار، مُلٲزِم، یِم قرآن پاکس سۭتۍ جُڑِتھ روزن، دوٚیمٮ۪ن لفظن منٛز یِم دیٖنِ اسلامس سۭتۍ جُڑِتھ روزن، جُڑِتھ روزن تِم اتھ سۭتۍ۔ اللہ تعالیٰ بوٗزِن، أسۍ سٲری گٔژھۍ آسٕنۍ تِمنٕے منٛز۔ چھا کِنہٕ نہٕ؟ بیٚیہِ گوٚژھ پروردگار وارٕ وارٕ سٲرسٕے اُمتس جوڑُن کتھ سۭتۍ؟ تہٕ یہِ پیشن گویی کِتھ کٲٹھۍ چھِ پوٗرٕ گژھان، یہِ أسۍ وٕچھان چھِ۔ آز چھِ دستار بندی کٔژن تام بچن، چھا؟ یہِ چھِنہ سۄے پیشن گویی؟ کینٛہہ کال برونٛٹھ آو مےٚ نِش جوان اکھ، سُہ چھُ مےٚ دوستٕے حظ، یپٲری تُہنٛدِ علاقُک نزدیٖکٕے۔ نیٚچوٗ اوسُس سۭتۍ، مُمکِن از ما آسہِ سُہ یتھ محفلہِ منٛز تہِ، اگر آمُت اوس، مےٚ وُچھ نہٕ وُنہِ سُہ کینٛہہ۔ سُہ چھُ 12 وُہُر تٔمِس نیٚچوٗ۔ کٔژ وُہُر؟ پٲنٛژمہِ پران۔ کٔژمہِ؟ گورنمنٹ سکوٗلس پران پٲنٛژمہِ۔ یہِ ٲس مےٚ پتہ، یہِ چھُ حفظ کران، حفظ کران سُہ واریاہ کالہٕ پٮ۪ٹھ مکتبس منٛز گژھان۔ یہِ تہِ اوسُم پتہ، اَکہِ دۄہ سُہ گوٚو حٲفظ۔ کیٛاہ بنیو؟ مگر کینٛہہ کال برونٛٹھ آو تُہُنٛد مول تہٕ سُہ اوٚنُن سۭتۍ، آو توٗرۍ سٲنِس ادارس پٮ۪ٹھ۔ دوٚپُن، ییٚمۍ حظ بوزنٲو بیٹھک۔ کیٛاہ؟ أسۍ چھِ بیٹھک ونان، ییٚلہِ انسان اَکے دۄہ سورُے قرآن پاک بوزنایہِ۔ صُبحٕچ 7:30 کوٚرُن شروٗع۔ کٔژِ؟ شامچہِ 7 مۄکلووُن۔ بوزنووُن حظ؟ وۄستادس بوزناوان، أڑن بوزناوان ییٚمِس وۄستادس، أڑن ییٚمِس، أڑن ییٚمِس۔ کٔژن بوزنووُن تہِ چھُنہٕ مےٚ پتہ کینٛہہ، بہرحال، تہٕ بوزنووُن۔ صُبحٕچ 7:30 کوٚرُن شروٗع، شامس کر مۄکلووُن؟ یِم کٔژ گٲنٛٹہٕ سمے؟ 10.5 گٲنٛٹہٕ۔ چھُ کٔژ وُہُر؟ 12 وُہُر، نابالغ چھُنہ؟ 12 وُہُر چھُ وۄنۍ شرعی اعتبار بوزُن کیٛاہ؟ نابالغ۔ احمد چھُس ناو۔ کیٛاہ؟ لۄکُٹ، یُتُے چھٹانگا اکھ۔ أمِس احمد، دوٚپُن کیٛاہ؟ مےٚ دوٚپُس، تھوٚکُکھ ما؟ کیٛاہ؟ کَمہِ سۭتۍ؟ 30 سپارٕ بوزناون نا اَکے دۄہ، یہِ چھُ وَنُن سہل۔ 30 سپارٕ، یہِ چھُ سُہ معجزٕ یُس اللہ تعالیٰ ہن فرموو، یہِ قرآن پاک ہیٚکہِ نہٕ ختم گٔژھِتھ، یہِ روزِ۔ وۄنۍ چھُ خۄش نصیٖب سُہ یُس کُنہِ تہِ اعتبارٕ دیٖنَس سۭتۍ جُڑیو۔ بہٕ چھُس ٲخری گُزٲرِش کران جوانن کہِ پانہٕ تہِ جُڑو دیٖنَس سۭتۍ، جوان تہِ اَنوکھ، تِم تہِ جوڑوکھ، مسجد سۭتۍ جوڑوکھ، خۄدایَس سۭتۍ جوڑوکھ، تِم گژھن جُڑٕنۍ رسوٗلِ تاجدار صلی اللہ علیہ وسلمس سۭتۍ۔ کیٛازِ؟ واریاہ جوان چھِ، خۄداے بچٲیِن، نشس منٛز۔ چھا؟ بہٕ گوس أکِس علاقس بیان کرنہِ ییٚمے رٮ۪تہٕ۔ رٮ۪تھ گوٚو نہٕ وُنہِ کِہیٖنۍ، شاید آسن گٔمٕتۍ 15 دۄہ آس پاس۔ رپورٹ چھِنہ وَنان تۄہہِ، رپورٹ؟ رپورٹ ووٚنُکھ، دوٚپُکھ، 60% جوان۔ کیٛاہ؟ پتہٕ چاہے 5-10% ما آسٮ۪س تَمہِ کھۄتہٕ کمٕے تہٕ، مگر بہرحال یہِ ووٚنُکھ، دوٚپُکھ، یِم شرابس منٛز مُبتلا چھِ۔ کتھ منٛز؟ نشس منٛز۔ نشس منٛز۔ تہٕ أسۍ جوان کرن، سٲری کرن جوان نیت، انشاءاللہ، اکھ اکھ جوان انون کُکُن؟ دیٖنس کُن۔ ہفتس منٛز ییٖتن اکے، رٮ۪تس منٛز ییٖتن زٕے، کرو أسۍ انشاءاللہ امِچ نیت۔ زٕ حدیث پاک پٔرۍ مےٚ، کٔژ؟ خیرکم من تعلم القرآن وعلمہ۔ ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، اے میانیو اُمتیو، تۄہہِ منٛز چھُ بہتریٖن سُہ میون اُمتی یُس قرآن پاک پانہٕ ہیٚچھِ، پانہٕ پتہٕ ہیٚچھنایہِ، پتہٕ اور روٗد نہ زِندٕ قرآن پاک، اَمِکۍ تعلیٖمات۔ قرآن پاکس سۭتۍ چھِ یِوان پتہٕ اَمِچ تشریح تہِ، حدیث تہِ، باقٕے تہِ۔ یہِ ٲس اکھ پیشن گویی، یہِ اکھ حُکُم، اکھ رٮ۪وایت۔ دوٚیِم فرمووُکھ، ان اللہ تعالیٰ یرفع بہذا الکتاب اقواما۔ اللہ تبارک تعالیٰ کرِ بُلند ییٚمہِ اُمت کٮ۪ن واریاہن قومن، ییٚمہِ اُمت کٮ۪ن، بہذا الکتاب، ییٚمے کِتابہِ سۭتۍ، ییٚمے عزت دِیَکھ، آبرو دِیَکھ، کامیٲبی تہٕ کامرٲنی دِیَکھ، غلبہٕ دِیَکھ، تھزر تہٕ بجر دِیَکھ۔ ویضع بہ آخرین، خدایا نجات واریاہن گِرایہِ، سبب آسہِ قرآنِ پاک، سبب آسہِ، یعنی قرآنِ پاکٕکۍ حقوٗق کرو برابر، عزت میلٮ۪کھ، درجات کرٮ۪کھ بلند پروردگار، تھزر تہٕ بجر۔ اور اگر اَمِکۍ حقوٗق برابر کٔرۍ نہٕ کِہیٖنۍ، تیٚلہِ گژھِ اُلٹہٕ معاملہٕ، تیٚلہِ گژھِ معاملہٕ۔ بہرحال، آز چھِ جمع گٔمٕتۍ ییٚتہِ، آز چھِ دیٖنی ادارٕ تۄہہِ ییٚتٮ۪تھ چھُو، اکھ ژونٛگ اکھ، خۄداے سٕنٛز عنایت یَتھ سٲرسٕے علاقس۔ اتھ منٛز کۭتیاہ بچہِ آسن، یہِ وٕچھو أسۍ وٕنۍ برونٛٹھ کُن۔ مےٚ پرٛژھ نہٕ یِمن تفصیٖل وٕنہِ کِہیٖنۍ، تِکیٛازِ موقعے آو نہٕ یِمن سۭتۍ سۄ تفصیٖلی کتھ کرنٕچ۔ انشاءاللہ وۄنۍ آسہِ تِہنٛز دستار بندی تہِ، تَمہِ پتہٕ آسہِ دُعا تہِ، تَمہِ پتہٕ آسہِ دُعاہس منٛز کرو ضروٗر شرکت۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ تہٕ وۄنۍ اَنن یِم تشریٖف تٲنۍ یِم سٲنۍ یِم عزیٖز تہِ، بیٚیہِ یِم منتظمین حضرات۔ یہِ کر سا بنٛد۔